نستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، قال الله تعالى في كلامه العزيز: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما أرسلناك إلا رحمة للعالمين. وقال تعالى في مقام آخر في حيز مدح النبي الكريم صلى الله تعالى عليه وسلم قال: لقد من الله على المؤمنين إذ بعث فيهم رسولا. وقال تعالى في آية أخرى في توضيحها وفي تفسيرها وفي تبيينها حيث قال: لقد كان لكم في رسول الله أسوة حسنة. وقال رسول الله صلى الله تعالى عليه وسلم: طلب العلم فريضة على كل مسلم، أو كما قال عليه الصلاة والسلام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر للمؤمنين والمؤمنات، آمين، والمسلمين والمسلمات، آمين، ومن المحسنين والمحسنات، آمين، ومن القانتين والقانتات، آمين، ومن الخاشعين والخاشعات، آمين، ومن المتصدقين والمتصدقات، آمين، والحافظين فروجهم والحافظات، آمين، والذاكرين الله كثيرا والذاكرات. آمين. اللهم اغفر لنا ولأحيائنا، آمين، اللهم اغفر لنا ولأمواتنا، آمين، ولصغارنا ولكبارنا، آمين، ولشيوخنا ولشيوخاتنا، آمين، ولعجوزنا ولعجوزاتنا، آمين، ولأطفالنا ولطفلاتنا، آمين، ومن الأسلاف والأخلاف، آمين، ومن السلف والخلف، آمين، ومن أمة سيد المرسلين. آمين. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. گرامی قدر اراکین مسجد ہذا، علماء کرام، عزیز بزرگو اور عزیز نوجوان ساتھیو، چونکہ گۄڈنیُک ملاقات چھُ یتھ جایہِ، سون لہجہٕ چھُ الگ، کتھِ ہُنٛد انداز، تُہنٛدِ کتھِ ہُنٛد انداز چھُ الگ۔ کُنہِ ساتہٕ چھُ أکِس علاقس اندر اکھ لفظ استعمال گژھان، سُہ چھُ تتھ معاشرس اندر بڑٕ پسندیدہ لفظ آسان، لیکن سُے لفظ چھُ بیٚیِس علاقس اندر استعمال گژھان، سُہ چھُ کُنہِ ساتہٕ بصورت پام تہِ استعمال۔ ہاں، لہذا یِنہٕ بہٕ کانٛہہ تیُتھ لفظ استعمال کرٕ اور تُہۍ دٔپِو مولوی صٲبن کیٛاہ کوٚر مسلہٕ، لہذا یہِ تھٲیزیو ذہنس اندر۔ اکھ بُنیٲدی کتھ یۄس ذہنس اندر چھُ تۄہہِ تھاوٕنۍ، بالخصوص اُمت مسلمس، اکھ انسان چھُ خالصتاً دُنیاہس اندر اللہ پاکن بس اکہِ غرضہٕ خٲطرٕ سوٗزمُت، اور سُہ غرض، سُہ مقصد چھُ أکِس انسان سٕنٛز پننِس خالق کائنات اور خالق انس والجن تِہنٛز بندگی کرٕنۍ اور تِہنٛز پیروکٲری کرٕنۍ۔ اور یہِ سبق ہیٚچھنو اُمت مسلمہ صرف حضرت رسول پاک علیہ السلام۔ اور اللہ پاکن کوٚر قرآن پاکس اندر أتھۍ چیٖزس متعلق وضاحت کہ لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا، کہ مےٚ اللہ رب العزتن کوٚر تۄہہِ پٮ۪ٹھ احسان کہ تۄہہِ اندر کوٚر مےٚ ٲخری پیغمبر حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم مبعوث۔ وَإِن كَانُوا مِن قَبْلُ لَفِي ضَلَالٍ مُبِينٍ، ییٚلہِ کہِ تُہنٛز حالت کیٛاہ ٲس؟ زمانہِ جاہلیتس اندر ٲسِو تُہۍ شکلہِ انسان، لیکن انسانیتُک تصور اوس نہٕ۔ اور اتھ جایہِ چھِ حضرات مفسرین اور حضرات علماء اکھ بحث کران۔ ییٚمہِ ساتہٕ أسۍ زمانہِ جاہلیتُک دور چھِ وٕچھان، تتھ دورس اندر اوس اکھ بوٚڑ بار ظلمِ عظیم یہِ چیٖز گژھان، کائناتس اندر اوس نہٕ أکِس بچی زندٕ روزنس حق میلان کینٛہہ۔ اکہِ دۄہ آو اکھ شخص، یہِ آو رسول اکرم علیہ الصلوۃ والسلام ہٕنٛدِس خدمتس اندر، عرض کوٚرُن، یا رسول اللہ، مےٚ حض چھُ اکھ جُرم گوٚمُت، کیٛاہ سُہ جُرم گژھِ مےٚ معاف تہٕ قبوٗل اور اللہ پاک کرِ مےٚ دستگیٖری؟ حضوٗرو فرمووُس، جُرم کوٗتاہ بوٚڑ چھُ؟ دوٚپنَس، سُہ حض چھُ واریاہ بوٚڑ۔ نبی پاکو فرموو، کیٛاہ آسمان کھۄتہٕ بوٚڑ تہٕ زٔمیٖن کھۄتہٕ بوٚڑ چھا؟ یہِ وَنَن وول چھُ وَنان، اہن حض، اَمہِ کھۄتہٕ تہِ چھُ بوٚڑ۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، کیٛاہ ستھ آسمان تہٕ ستھ زٔمیٖن اَمہِ کھۄتہٕ تہِ چھا بوٚڑ؟ فرموو، نہ حض، اَمہِ کھۄتہٕ تہِ چھُ بوٚڑ۔ عرض کوٚر، کیٛاہ عرشہِ کھۄتہٕ تہِ چھا بوٚڑ؟ فرمووُکھ، عرشہِ کھۄتہٕ تہِ چھُ بوٚڑ۔ تہٕ نبی پاک علیہ الصلوۃ والسلام کوٚر بیان، کیٛاہ کُفر چھُتھا کوٚرمُت؟ دوٚپنَس، کُفر کھۄتہٕ بوٚڑ گۄناہ۔ کیٛاہ شرک چھُتھا کوٚرمُت؟ فرمووُکھ، شرک کھۄتہٕ بوٚڑ گۄناہ۔ نبی پاک علیہ الصلوۃ والسلام کوٚر بیان، سُہ گۄناہ کُس گۄناہ چھُ، یَتھ گۄناہَس ژٕ یوٗتاہ بوٚڑ چھُکھ تصور کران؟ دوٚپُن، مےٚ حض چھِ پننہِ اَتھٕ پنٕنۍ زِندٕ بٔچی کھۄڈَس اندر دفن کٔرمٕژ، مےٚ حض چھُ یِہوٚے گۄناہ کوٚرمُت۔ اور سۄ کوٗر چھِ بار بار تِہنٛز آواز اور تِہنٛز شکل و صوٗرت اور تِہُنٛد سُہ مسکراتا ہوا چہرہ، سُہ چھُ بار بار مےٚ برونٛٹھ کُن یِوان، مےٚ نہ حض چھُ سکوٗن کِہیٖنۍ۔ اور میرا دل کہتا ہے کہ بہت بڑا گناہ مجھ سے ہو چکا ہے۔ نبی پاک علیہ الصلوۃ والسلام کوٚر بیان، وجہ کیٛاہ گوٚو؟ ژےٚ کیٛازِ کٔرتھن سۄ قتل؟ ژےٚ کیٛازِ کٔرتھن سۄ زِندٕ درگور؟ یِہوٚے چیٖز کوٚر قرآنِ پاکن بیان کہِ مےٚ کوٚر تۄہہِ پٮ۪ٹھ احسان کہِ مےٚ دیُت تۄہہِ محمد عربی علیہ الصلوۃ والسلام۔ ییٚلہِ کہِ تُہُنٛد ماضی تیوٗتاہ خطرناک اوس کہِ جانور تہِ ٲسۍ تۄہہِ وٕچھِتھ شرمند اور منٛدچھان۔ تب کل آپ کا جو دن تھا، آپ کا جو ماضی تھا، تب آپ انسان نہ تھے۔ اگر آپ کو انسان بنایا، اگر آپ کو اللہ کا مقرب کسی نے بنایا، تتھ اندر یِہُنٛد بنیٲدی کردار چھُ، وہ کردار ہے محمد رسول اللہ صلی اللہ علیہ وسلم کی ذات اقدس کا۔ حضور فرمو، تفصیل کر، تفصیل کر بیان، مسئلہٕ کیٛاہ سپدیو؟ یِمو کوٚر عرض، یا رسول اللہ، عربہٕ کِس معاشرس اندر اوس مسئلہٕ، وَإِذَا بُشِّرَ أَحَدُهُم بِالْأُنثَىٰ ظَلَّ وَجْهُهُ۔ ییٚلہِ کٲنٛسہِ مٲلِس تِہنٛز خاندارِنۍ ٲس ونان، گرس منٛز زایہِ کوٗر، دپان تٔمِس اوس بُتھ کرٛہُن گژھان، بڑٕ ناگوار اوسُس گژھان، بڑٕ شرارت ٲسٕس کھسان۔ اور عرب دُنیاہس اوس گۄڈٕ پٮ۪ٹھٕے اکھ ماحول، اکھ قانوٗن بنیومُت، سانٮ۪ن گرن اندر گژھن نہٕ کورِ زینہِ کِہیٖنۍ۔ خاندارِنۍ تھاین، ہاں، نکاح کرن، مگر کورِ گژھن نہٕ زینہِ کِہیٖنۍ۔ یعنی نفس پرستی اور جنس پرستی میں اس زمانے کا انسان بے مثال سمجھا جاتا تھا۔ یۄس خصلت أکِس جانورس اندر ٲس موٗجوٗد، وہی خصلت اس زمانے کے اندر اس انسان کے اندر بسا کرتی تھی۔ کورِ اوس نہٕ کائناتس اندر زندٕ روزنُک حق۔ لیکن ییٚمہِ ساتہٕ نبی پاک علیہ الصلوۃ والسلام یتھ کائناتس تشریف اوٚن اور 40 ؤری سپدے، 40 ؤرین وُچھ حضورو عربُک ماحول اور یہِ تہِ وُچھُکھ ماحول عربس اندر، ییٚمہِ ساتہٕ مکہ مکرمس اندر لُکھ حج کرنہِ ٲسۍ گژھان، تمہِ ساتہٕ آسہٕ اُمت چہِ کورِ وۄتھان اور زنہِ وۄتھان، تِم آسہٕ ونان عربہٕ کٮ۪ن لُکن، او لوٗکو، آز چھُو تُہۍ خانہ کعبس پردٕ پوشی کران تہٕ ستر پوشی کران، اتھ چھُو تُہۍ غلاف پٮ۪ٹھٕ کھالان۔ امہِ کھۄتہٕ بہتر اوس سٲنِس ننگہٕ بدنس کھٲلِہو تُہۍ پردٕ تہٕ ستر کٔرِہو، لیکن ان کے جسم پہ کوئی پردہ ڈالنے والا کوئی نہ تھا۔ بڑٕ ظلم اور بڑٕ جبر اوس، بلکہ بعضے روایتن اندر چھُ آمُت، ییٚلہِ أکِس خاندارس انتقال گژھان اوس اور تٔمِس ٲس پتھ کُن پراپرٹی اندر کیٛاہ آسہِ ہا، اس سے بحث نہیں، سُہ اوس پانس پتھ کُن پنٕنۍ خاندارِنۍ ترٛاوان اور پنٕنۍ ژور اولاد۔ یِمن ژورن نیٚچوٮ۪ن اندر ٲس پتہٕ بحث گژھان کہ ماں کو کون اپنے ساتھ رکھنے کے لیے آمادہ ہے۔ تۄہہِ باسہِ یہِ چھُ رٕژ اکھ کٲم، لیکن دوستو، تِم ٲسۍ نہٕ ماجہِ خدمت خٲطرٕ پانس سۭتۍ تھاونہٕ خٲطرٕ تیار گژھان۔ یِتھ کٲٹھۍ مٲلۍ سٕنٛز پراپرٹی بچن منٛز تقسیٖم ٲس گژھان، تِمن اوس ارادٕ یہِ، یہِ موج کٔمِس یی پراپرٹی منٛز ایز پراپرٹی، اور اتھ منٛز ٲس قرعہ اندٲزی گژھان، چیٖرِ آسہٕ یِوان ترٛاونہٕ۔ پتہٕ یِہنٛدِس حقس منٛز موج یِوان ٲس، پھر رات کا سما آتا تھا، ہاں، رات کی اندھیری کا موسم آتا تھا۔ پتہٕ ٲسۍ یِم اولاد أمِس ماجہِ پننِس بسترس منٛز بُلاوان۔ دوستو، پھر یہ ماں اس وقت آہ لے کر بتایا کرتی تھی، ظٲلمو، تۄہہِ کیٛاہ چھُو گوٚمُت؟ میں تو آپ کی ماں ہوں، آپ نے تو مجھ سے ولادت پائی ہے، تُہۍ کیٛاہ حرکت چھِو یژھان مےٚ سۭتۍ کرٕنۍ؟ میں تو آپ کی ماں ہوں۔ یِم ٲسِس یِم ظالم جابر اولاد ونان، تو کل تک ہماری ماں تھی جب تک ہمارا باپ زندہ تھا، آج تو ہماری رکھیل اور رنڈی ہے۔ اور تاریخ نے اس بات کو دہرایا، کل تک جس ماں کو عزت حاصل تھی، اس ماں کی عزت کو اگر بکھرنے کا کوئی موقع فراہم کیا ہے، اور اسی دور جہالت کے ان اولادوں نے، أمِس ماجہِ اوس پتہٕ پننٮ۪ن بچن ہٕنٛدِس بسترس منٛز پنُن عزت پٮ۪وان نیلام کرُن۔ یہی جاہلیت کا دور تھا۔ اس دور کے بارے میں تب کے لوگوں کو دعویٰ تھا کہ ہم ترقی یافتہ دور ہیں۔ آج بھی مغرب کا دعویٰ ہے کہ أسۍ ہسا چھِ وٕنکیٚس ڈیولپ گژھان۔ دوستو، نہ وہ دور ترقی کا تھا، نہ آج کا دور ترقی کا تھا۔ زمانۂ جاہلیت میں بہن کو بے عزت کرنا عزت سمجھا جاتا تھا۔ آج کے دور میں بھی مغرب کا کلچر اور تہذیب یہ ہے کہ بہن کو بے عزت کیا جائے۔ کل بھی وہ لوگ زمانۂ جاہلیت کے اندر بڑی ناک رکھنے والے لوگ، بڑی عزت رکھنے والے لوگ، ان کا دعویٰ یہ تھا، ماں کی عزت کو بحال کرنا ظلم اور جبر ہے۔ آج کے دور میں بھی مغرب نے امت مسلمہ کو یہی سبق سکھایا کہ موج چھنہٕ قابل عزت، قابل احترام۔ اور اللہ نے امت کو یہی بتایا، مےٚ کوٚر تۄہہِ انسانن پٮ۪ٹھ احسان، آپ کل تک درندے تھے، آپ کل تک وحشی جانور تھے، آپ کے اندر انسانیت کی صفت بالکل ختم ہو چکی تھی، تۄہہِ اندر اوس نہٕ انسانیتُک امتیاز۔ میں نے آپ پر احسان کیا، اور کتنا بڑا احسان کیا، میں نے آپ کی نسل کے اندر ایک پیغمبر حضرت محمد عربی علیہ الصلوٰۃ والسلام کٔرِن مبعوث۔ اسی پیغمبر نے آپ کو سبق سکھایا کہ ماں کیا چیز ہوتی ہے۔ اسی پیغمبر نے آپ کو بتایا کہ بہن کون سی نعمت ہوا کرتی ہے۔ یہ ماں تو وہ نعمت ہے۔ اکہِ دۄہ اکھ صحابی عرض کوٚرُن، یا رسول اللہ، تۄہہِ چھا پاے مےٚ کۭژاہ کٔر ماجہِ خدمت؟ حضوٗرا فرمٲوس، کیٛاہ خدمت کٔرتھس؟ فرمووُن، مےٚ چھِ موج بڑٕ معذوٗر، سۄ چھَنہٕ ہٮ۪کان پننٮ۪ن کھورن پٮ۪ٹھ پٔکِتھ، مےٚ کرنٲو سۄ حجِ بیت اللہ۔ حضوٗرا فرموو، بہتر کٲم کٔرٕتھ۔ دوٚپنس، نہ حض، بڑٕ خدمت کٔرمٕژ۔ حضور نے فرمایا، کیا اکھاڑا ہے؟ وہ تو بتاؤ کہ آپ نے ماں کی کون سی بڑی خدمت کر رکھی ہے۔ دوٚپنس، مےٚ حض تُج سۄ پننہِ گرِ پٮ۪ٹھ نکھس اور حرمِ شریف ووتُس اور طواف کرنوم پننٮ۪ن شانن پٮ۪ٹھ، تمہِ پتہٕ گوٚوُس صفا مروہ کرنہِ پننٮ۪ن شانن پٮ۪ٹھ، پتہٕ کھوٚتُس جبل احد پننٮ۪ن شانن پٮ۪ٹھ۔ پورا سفر میں نے طے کیا ہے، پیدل ہو کے طے کیا ہے۔ موج ٲس مےٚ کتھ پٮ۪ٹھ؟ شانن پٮ۪ٹھ۔ بہٕ حض تھوٚکُس ادٕ حض، میں بہت زیادہ اپنی زندگی اور اپنی قوت سے ہار بیٹھا۔ حضورن فرمون، کیٛاہ مےٚ ووتھا ماجہِ ہُنٛد حق نکھٕ؟ أمِس باسیو پننہِ جایہِ کہ میں نے بہت کچھ کر رکھا ہے۔ حضوٗرا فرموو، ییٚلہِ ژٕ ماجہِ ہٕنٛدِس شِکمس اندر موٗجوٗد اوسُکھ اور ییٚلہِ ژٕ تتہِ لڑ اوسُکھ دِوان، اس کروٹ لینے میں تیری ماں کو جو تکلیف ہو کر آہ کی آواز نکلتی تھی، ژےٚ ہیوٚکُتھ نہٕ تمیُک تہِ بدلہٕ وُنہِ چُکٲیِتھ۔ اور ژٕ چھُکھ درٛامُت کہ مےٚ وول سورُے حق نکھٕ۔ حضور علیہ الصلوٰۃ والسلام نے امت کو سبق دکھایا کہ اس عورت کی عزت کیا ہے، اس عورت کا احترام کیا ہے۔ بلکہ چھِ کتابن اندر، ییٚلہِ حضور علیہ الصلوٰۃ والسلام پٮ۪ٹھ گۄڈنِچ وحی آیہِ، بخاری شریفس اندر چھُ دوٚیِم حدیث پاک موٗجوٗد، حضور فرموو، مےٚ باسیو پننِس پانس کہ شاید کہ اب زندگی مجھ سے وفا نہ کر پائے، مےٚ باسیو کہ شاید ما گژھٕ بہٕ انتقال، وحی ہُنٛد بار اور امِچ مشقت ٲس حد کھۄتہٕ زیادٕ سخت۔ واپس آے گرٕ وٲتۍ، اتہِ ٲس حضرت خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا، اللہ پاک کٔرِن تِہنٛدۍ درجات تھٔدۍ تہٕ بٔڑۍ، اور تِہنٛز قبر کٔرِن غریق رحمت۔ تِہُنٛد احسان چھُ پوٗرٕ انسانیتس۔ بلکہ حضور علیہ الصلوٰۃ والسلام کوٚر بیان، خدیجہ، آج میں نے وہ کچھ دیکھا کہ زندگی منٛز چھُنہٕ یہِ مےٚ سۭتۍ سپدیومُت۔ کُس تام شخص آو، تٔمۍ روٚٹُس بہٕ نالہٕ مَتہِ، خطرٕ اوس کہ بہٕ ما گژھٕ ہا انتقال۔ میں کچھ الگ کچھ محسوس کر رہا ہوں، وحی ٲس نا گۄڈنِچ، غٲر مانوس چیٖز اوس، الگ کچھ دیکھ رہا۔ تو حضرت خدیجہ چھِ فرمان، اے پیغمبر، ژٕ مہ کر پننِس پانس پٮ۪ٹھ یہِ احساس کینٛہہ کہ آپ خطرے میں پڑنے والے ہیں۔ ژٕ چھکھ سۄ عظیم ہستی جس نے غریبوں کو مدد کر رکھی ہے۔ آپ وہ ہستی ہو، یِمن کمزورن پھیکٮ۪ن پٮ۪ٹھ بور آسان، تُہۍ چھِو پننٮ۪ن شانِ نبوتن پٮ۪ٹھ سُہ بور تُلان۔ اللہ آپ کو کبھی ذلیل و رسوا نہیں ہونے دیں گے انشاءاللہ۔ یہِ ژےٚ پگاہ خطرٕ آسی، ژےٚ ما کَرنے کفار یہِ چیٖز دعویٰ، آپ کے بارے میں فتویٰ بازی کریں گے، أمۍ ژھُن دیٖن ترٛٲیِتھ سون آبا و اجدادن ہُنٛد دیٖن۔ آپ بے عزت نہیں ہیں، آپ امت کو عزت دلانے والے ہیں۔ آپ خود رسوا نہیں، العیاذ باللہ، آپ امت کے ان اشخاص کو عزت دیں گے جو رسوائی کے دلدل میں پھنس چکے ہیں۔ ژٕ چھکھ نہٕ معمولی ہستی۔ تو وہی ہوا جو حضرت خدیجہ نے بتایا۔ پتہٕ کوٚر نبی پاک علیہ الصلوۃ والسلام پٲنۍ پانے محسوس کہ میرے مقام کو اللہ نے عرش معلیٰ سے بلند کر رکھا ہے۔ أکِس زنہِ ہُنٛد کردار۔ لیکن زمانہ جاہلیتس اندر کیٛاہ اوس؟ یِمنٕے خواتینن سۭتۍ ٲس بربریت گژھان۔ اور یہ صحابی بیان کرتے ہیں، نہ حض پیغمبر صٲب، تۄہہِ چھا پاے، بہٕ حض گوٚوُس پننہِ خاندارنہِ نِش اور اس کے بعد تَمہِ پتہٕ پیوٚو مےٚ أکِس جایہِ دوٗر سفر کرُن، یِتھ کٲٹھۍ ییٚتہِ تہِ ٲسۍ سٲنۍ زِٹھۍ گژھان پنجاب، ؤری بعد ٲسۍ یِوان، دۄیہِ ؤہرۍ بعد ٲسۍ یِوان۔ مےٚ ہسا ووٚن پننہِ خاندارنہِ، اگر ژےٚ اولادو منٛز نیٚچوٗ زاوٕے، ناو کٔرۍزٮ۪س اصل اور تربیت کٔرۍزٮ۪س۔ اگر کوٗر زایہِ، أمِس دِزِ نہٕ زِندٕ روزنہٕ۔ تو مےٚ کٔر پننہِ خاندارنہِ وصیت اور میں چل دیا۔ ییٚمہِ ساتہٕ بہٕ 5 وُہٕرۍ 6 وُہٕرۍ بعد آوُس اورٕ، واپس آوُس بہٕ اور مےٚ وٕچھ پننِس آنگنس اندر بڑٕ خوٗبصوٗرت بچی نژان۔ اور اس کی شکل و صورت کو دیکھ کر میرے دل میں بڑا اطمینان آیا۔ مےٚ لاج أمِس بوسہٕ کرٕنۍ، مےٚ لٲگۍ أمِس میٖٹھۍ کرٕنۍ۔ لیکن پھر میں اندر چلا، مےٚ ووٚن گرٕ واجہِ، یہِ نیٚبرٕ کنہِ کٕہٕنٛز چھِ یہِ بچی؟ کیازِ عربُک قانوٗن اوس، جاہلیتُک قانوٗن اوس، أمِس کورِ چھُنہٕ زِندٕ روزُن کِہیٖنۍ۔ تہٕ خاندارنہِ دوٚپُس، یہِ حض چھِ سٲنی بچی، یہِ چھِ سٲنی بچی۔ کھوٚژ أمِس، سۄے خصلت آیہِ برونٛٹھ کُن۔ یُس یِمن رسمِ بد اوس کہ بچوں کو قتل کیا جائے۔ أمۍ ووٚن پننہِ خاندارنہِ، ژےٚ کٔمۍ چیٖزن دیُتُے اجازت کہِ ژےٚ تھوٚوتھن یہِ زِندٕ؟ دوٚپنس، ژےٚ چھُے نا خاندارنہِ ہٕنٛدۍ حق پَیی؟ ژےٚ چھُے نا ماجہِ ہُنٛد عزت و احترام پَیی؟ ییٚلہِ ژٕ ییٚتہِ درٛاوُکھ، 6 سال گُزر گٔے، نہ چھُ مےٚ مالیُن، نہ چھُ مےٚ ہیہَر بب، نہ چھُ مےٚ ہَش موج، نہ چھُ مےٚ درُے، نہ چھُ مےٚ زام، نہ چھُ مےٚ دٕرکاکٕنۍ، یِمن بہٕ پنٕنۍ دِلٕکۍ راز ونہٕ ہا اور مےٚ میلہِ ہا اطمینان و سکوٗن۔ مےٚ اوس زندگی اندر اکوے سہارٕ، سۄ ٲس مےٚ کوٗر، اور کچھ بھی نہیں تھا میرے پاس۔ بہٕ یہِ پانس نِش تھاوٕ ہا نہٕ، ادٕ کرٕ ہا نہ قتل، یِہوٚے وجہ کہ میں نے اس کو زندہ چھوڑا ہے۔ خاندارن دوٚپُس، کوئی مسئلہ نہیں ہے، یہِ چھُ پیغمبر صٲبس بیان کران۔ حضرت، پتہٕ حض تُج مےٚ أمِس، لٲگۍ مےٚ بڑٕ خوٗبصوٗرت پلو اور مےٚ دیُت یِمن دھوکہٕ کہِ بہٕ نِمن یہِ ماتامال۔ بٔچی تہِ کوٚر بڑٕ اہتمام، أمِس اوس میک اپ کرُن، سُہ تہِ کوٚرُن، مےٚ تُج یہِ اور مےٚ نی یہِ بڑٕ دھوکہٕ أکِس جنگلس کُن۔ اور جنگلس اندر لوگ مےٚ اکھ کھوٚڑ کھنُن۔ اور ودان چھُ یہِ صحابی، اے عظمت والے پیغمبر، مےٚ حض وُچھ عجیب و غریب چیٖز میٲنِس بچی اندر۔ ییٚمہِ ساتہٕ مےٚ لژھ ٲس کھسان، یہِ حض ٲس معصوم اتھو میٲنِس ریشس لژھ دٕنان۔ یہِ ٲس دپان، ابوٗ جی، بہٕ کرٕ کٲم، ژٕ چھُکھ تھوٚکمُت، ژٕ آوُکھ سفرٕ پٮ۪ٹھ، میں کام کرتی ہوں۔ لیکن اس بیچارے کو کیا پتا تھا کہ اب اس کی زندگی کے آخری ایام ہو رہے ہیں، أمِس چھِ زندگی ختم گژھن واجِنۍ۔ أمِس اوس نہٕ پننہِ جایہِ یہِ احساس۔ اور یہِ ؤژھ پتہٕ اتھ کھۄڈس اندر، دوٚپُن، ابوٗ جی، بہٕ کھالہٕ میٚژ معصوم ہاتھوں سے، ہاں، معصوم ہاتھوں سے اس گرد و غبار کو نکال رہی تھی، پر اس کو یہ نہ پتا تھا کہ زندگی کے آخری لمحات ہونے والے تھے۔ اس کے بعد میں نے اس کو اٹھایا اور پٹک دیا اس گڈھے کے اندر۔ أمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، ابوٗ جی، میں کیا گناہ کوٚر جس گناہ کے پاداش میں آپ مجھ پر اتنا زیادہ ظلم ڈھا رہے ہو؟ کیا تجھے خطرہ کہ میری وجہ سے آپ کو بے عزت ہونا پڑے گا؟ کیا میری وجہ سے آپ کی عزت پر داغ لگ سکتی ہے؟ کیا آپ کو اس چیز کا اندیشہ ہے؟ اگر ژےٚ یی چیٖز چھُے باسان، میں ملک عرب کو چھوڑتی ہوں، پر ژےٚ دِمے نہٕ بے عزت گژھنہٕ۔ یہِ چھُ بیان کران، یا رسول اللہ، تِہِنٛدۍ کلام حض چھِ میانٮ۪ن کنن وٕنکیٚس تہِ ٹکراوان، میرا دل پیس پیس ہو رہا ہے، مےٚ نہ حض چھُ پننہِ جایہِ برداشت گژھان۔ اس کے بعد اس نے بتایا، ابو جی، اگر ژےٚ ارادٕ اوسُے بہٕ قتل کرنس، کم از کم آخری موقع مجھے دے دیتے، بہٕ کرٕ ہا ماجہِ سۭتۍ یٔڈ بٔرِتھ کرٕ ہا ملاقات اور تٔمِس ونہٕ ہا بہٕ، یہ آخری ملاقات ہونے والی ہے، وۄنۍ گژھِ پگاہ قیامتٕکہِ دۄہ ملاقات، آخری ملاقات ہے، مگر ژےٚ دِتُتھ دھوکہٕ۔ نبی پاک علیہ الصلوۃ والسلام چھِ بوزان اور چشمانِ مبارکو چھُ اوٚش وسان۔ تو پیغمبر علیہ الصلوۃ والسلام یُتھُے بوٗز، چشمانِ مبارکو چھُ اوٚش وسان۔ اور پیغمبر صٲب کوٚر پروردگارس دعا، اے باری تعالیٰ، کیٛاہ کوٗر گژھِ ییٖژاہ بے عزت؟ اَکہِ دۄہ آو حضرت حسن بصری علیہ الرحمہ بازرس منٛز۔ اَتہِ بوٗزُن، اَتہِ چھُ حضرت رابعہ بصری علیہ الرحمہ۔ یِم ٲسۍ دۄنوَے وقتٕکۍ تھدِ پایِکۍ ولی خدا۔ حسن بصری اوس مرد اور رابعہ بصری ٲس خاتوٗن۔ پردٕ کوٚرُکھ اہتمام۔ حسن بصریَن ووٚن رابعہ بصری، اے رابعہ، ژٕ وَن، مردس چھا کمال کِنہٕ زَنہِ چھُ کمال؟ رابعن دوٚپُس، ژٕے دِ جواب۔ حسن بصری چھُس دپان کہِ مردس چھُ زیادٕ کمال، أمۍ سۭتۍ چھُ زیادٕ فضیلت۔ رابعہ چھُ بیان کران وجہ، دوٚپنَس، مرد ہیٚکہِ خطبہٕ دِتھ، زٔنۍ ہیٚکہِ نہٕ دِتھ۔ مرد ہیٚکہِ امامت کٔرِتھ، زٔنۍ ہیٚکہِ نہٕ کٔرِتھ۔ مرد ہیٚکہِ بانگ دِتھ، زٔنۍ ہیٚکہِ نہٕ دِتھ۔ مرد ہیٚکہِ تکبیٖر پٔرِتھ، زٔنۍ ہیٚکہِ نہٕ۔ مرد ہیٚکہِ نکاح پرنٲیِتھ، زٔنۍ ہیٚکہِ نہٕ یہِ کٲم کٔرِتھ۔ مرد ہیٚکہِ وقتُک امیر المومنین، خلیفۃ المسلمین بٔنِتھ، ژٕ ہیٚککھ نہٕ بٔنِتھ۔ مرد ہیٚکہِ جہاد کٔرِتھ، زٔنۍ ہیٚکہِ نہٕ کٔرِتھ۔ وۄنۍ دَپ، مٔہنیوٗ چھا بوٚڑ کِنہٕ زٔنۍ چھِ بٔڑ؟ کُس گوٚو ثٲبت بوٚڑ؟ لیکن وہ تو عورت تھی، تٔمِس ٲس تربیت۔ دوٚپنَس، اے حسن بصری، ٹھیٖک چھُ، ژٕ چھُکھ وَنان مرد ہیٚکہِ نبی بٔنِتھ، زٔنۍ بَنہِ نہٕ، مرد ہیٚکہِ مُجاہد بٔنِتھ، زٔنۍ بَنہِ نہٕ، مرد ہیٚکہِ بوٚڑ بار وقتُک امیر المومنین بٔنِتھ، زٔنۍ بَنہِ نہٕ۔ میرا سوال یہ ہے، نبی زٮ۪وان کٔمِس؟ نبی زٮ۪وان کٔمِس؟ مُجاہد زٮ۪وان کٔمِس؟ امام زٮ۪وان کٔمِس؟ مکبر زٮ۪وان کٔمِس؟ بٲنٛگۍ زٮ۪وان کٔمِس؟ یہ مرد کا بعد میں درجہ ہے، پہلا کردار اس میں ماں کا ہوتا ہے۔ وۄنۍ وَن، وۄنۍ چھا مرد بہتر کِنہٕ زٔنۍ؟ تو حسن بصریَن دوٚپُس، تیُتھ جواب دیُتُتھ، اگر نہٕ ژٕ جواب دِہا، کائنات چٮ۪ن زَنٮ۪ن روزِ ہا سُہ قیامت کِس صُبحس تام سوال اور تِم دِہن نہٕ جواب، لیکن ژےٚ کوٚرُتھ زَنٮ۪ن ہُنٛد فرض کفایہ ادا اور آپ نے جواب دیا ہے۔ تو میانہِ عزیز دوستو، ییٚمہِ ساتہٕ رسول پاک علیہ الصلوۃ والسلام مےٚ تفصیٖل بوٗز، چشمانِ مبارکو چھُ اوٚش وسان۔ حضوٗرو فرمووُس، غٲرت گٔیی نہ تَمہِ ساتہٕ، رحم آوٕے نہ دِلس، ہاں، یِمن أچھن آوٕے نہ رحم۔ دوٚپنس، یِہوٚے چیٖز حظ چھُ وُنہِ تہِ ستاوان۔ دوستو، وہ زمانۂ جاہلیت تھا۔ أسۍ چھِ وٕنکیٚس سٲری تتھ دورس تنقیٖد کران، لیکن سون سُہ نفر ییٚمِس نکاح گژھان، گۄڈٕنیتھ چھِ ؤرین ؤرین آسان انتظارس، اے پروردگار، مےٚ کر اولاد عطا۔ ییٚلہِ پتہٕ گوٚوُس نہٕ اولاد، دوٚیمِس بچس چھُ آسان أمۍ نسبندی کٔرمٕژ، أمۍ چھُ سورُے رُکومُت آسان۔ کیٛاہ حظ یہِ؟ وۄنۍ گژھن نہٕ زیادٕ بچہِ زیٚنۍ۔ ان کے دور میں قتل انسانیت کا معیار الگ تھا، آج کے دور میں قتل انسانیت کا معیار الگ ہے۔ اس زمانے میں ان کو عزت کا دعویٰ ہے، آج کے زمانے میں آج کے ان جیسے لوگوں کو دعویٰ ہے کہ ہم جیسے ترقی یافتہ ہیں۔ سرینگرس اندر گوٚو واقعہ، پتہ نہیں تۄہہِ آسِوا علمس اندر، زٕ نفر ٲسۍ، میاں اور بیوی، یِمن اوس نہٕ واریاہس ٹایمس اولاد کینٛہہ۔ ییٚلہِ وۄنۍ اللہ پاکن اولاد کوٚرُکھ عطا، یِمو رُکٲو وۄنۍ ضبط ولادت، بچہِ زینُک سسٹمٕے رُکو یِمو۔ اور اللہ نے ان کو دکھایا۔ یِمن اوس مکانس برونٛٹھ کنہِ آنگن، تتھ منٛز ٲس لۄکٕٹ وٲر، تُہۍ تہِ چھِوا تی ونان؟ سبزی ٲس، بازرٕ کہِ چھُ لۄکٹُے آسان، یِمن چھُ ضروٗرت آسان۔ یِمو اوس تتھ دوا چھوٚکمُت، زہر دوا حظ، زہر۔ بچہِ درٛاو اکہِ دۄہ نٮ۪بر، اس کو کیا پتہ ہے کہ کیا۔ تٔمۍ تُل ہاکہٕ بُرگاٹھ کھیوٚن، اسی وقت انتقال کر گیا۔ اب لاؤ دنیا کی طاقت کو جو ان کو اولاد دے سکتا ہے۔ ہاں، کٔرِوکھ دُنیہٕکۍ سٲری اطباء، ڈاکٹر، حکما جمع، یُس وۄنۍ یِمن مول موج ہیٚکہِ بنٲیِتھ۔ لاؤ دنیا کی طاقت کو، لاؤ دنیا کے سائنس کو میدان میں۔ ہاں، أنِو دُنیہٕچ ٹیکنالوجی، یِم یِمن وۄنۍ کیٛاہ دِین، دے سکتے ہیں۔ اب تب سے لے کر اب تلک اولاد سے محروم ہے۔ اللہ پاک چھُ انسانس سبق یِہوٚے دِوان، انسان کوٚر مےٚ پٲدٕ، رزقُک انتظام چھُ کٔمِس؟ وہ مجھے کرنا ہے، تُہۍ ما گٔژھِو پریشان۔ اور اسی رجب کے مہینے کے اندر ییٚلہِ پیغمبر علیہ الصلوۃ والسلام معراج کوٚر، اس معراج کے اندر جو خالصتاً ایک بھرپور اور علمی اور انسانی مضمون انسانیت کو دیا، لا تقتلوا اولادکم من خشیت املاق، کہ پنٕنۍ اولاد مہ کٔرِو رزقہٕ کِس پاداشس منٛز قتل، ہے یِم کیٛاہ کھیٚین؟ ییٚمۍ پروردگارن اکھ اولاد ماجہِ ہٕنٛدِس رحمس تہٕ شِکمس منٛز، ییٚتہِ نہٕ کھٮ۪ن چٮ۪نٕچ کانٛہہ وتھا پتھا ٲس نہٕ، جب اللہ کو وہاں انسان کو بچانا آیا، ییٚلہِ وۄنۍ یہِ دُنیاہس آو، وۄنۍ لگہِ أمِس فاقہٕ۔ اب کیوں نہیں کھا سکتا ہے؟ کیوں خدا بن بیٹھے ہو؟ کیوں وقت کے جابر اور ظالم بن بیٹھے ہو؟ دوستو، یہی اسلام ہے، یُس اسلام وقت کیو ظالمو قبول کر، انہوں نے حضور کی نبوت میں یہ چیزیں پائی تھی۔ لیکن آج کا مسلمان جس کے بارے میں حضور نے فرمایا، ایک وقت آئے گا، میون مسلمان واتہِ بیٚیہِ تہِ توٚت، ییٚتہِ سُہ زمانہ جاہلیت پٮ۪ٹھ ییٚتہِ تۄہہِ ابتدا اور شروعات کٔرمٕژ، یہ وہی قتل دوبارہ کرنا شروع کر دے گا، بیٹیوں کو زندہ درگور کرنا شروع کر دے گا، یہاں تک کہ کھلے عام اپنی ماں کے ساتھ زنا اور بدکاری بھی کرے گا۔ اور آج عرش اور فرش نے یہ ماحول اور منظر دیکھا ہے، آج چھِ یِم چیٖز گژھان۔ دوستو، میانیو عزیزو اور میانیو بزرگو، پننِس پانس اندر کٔرِو یہِ چیٖز احساس کہ ہم اللہ کے دربار میں مجرم ہیں۔ تکبر مہ کٔرِو پننٮ۪ن عملن پٮ۪ٹھ۔ اپنے صحت اور اپنی جوانی، اپنی قدرت، اپنی طاقت، اپنی شاہ، اپنی جلوت و خلوت پر تکبر نہ کرے۔ تکبر شوٗبہِ پروردگارس کرُن۔ اور یُس انسان تکبر کران چھُ، پھر اللہ جنگ کرنے کے لیے میدان میں آ جاتے ہیں، أمِس انسانس چھنہٕ پتہٕ زیادٕ وٲنٛس پوشان۔ اللہ کے دربار میں آؤ، یہِ چیٖز زٲنِتھ یِیِو کہ اللہ، آپ کی عدالت میں ہم وہ مجرم ہیں، یِمن خلاف گوٲہی دِنٕچ ضروٗرت چھنہٕ۔ ہمیں اپنے گناہوں کا اقرار و اعتراف ہے۔ اگر یہِ عزم جزم ہٮ۪تھ اللہ تعالیٰ سٕنٛدِس دربارس منٛز یِیِو، دوستو، پھر کامیاب ہو سکتے ہو۔ اگلی بات، دوٚیِم کتھ چھِ یہِ چیٖز، اوترٕ اوسُس بہٕ أکِس جایہِ، 7 ؤرِش بچی آیہِ مےٚ نِش اننہٕ پروگرامس، 7 ؤرِش بچی، 7 ؤرِش بچی کۭژاہ بٔڑ آسہِ؟ مےٚ اوس ذہنس منٛز کہِ مولوین چھِ اکٕے ذمہٕ دٲری، بتہٕ کھٮ۪نہٕ پتہٕ بچس پھۄکھ دیُن۔ تو أمِس تہِ ما آسہِ تی؟ یُتھُے برونٛٹھ کُن اننہٕ آو، یِہُنٛد مول چھُ ونان، یہِ حظ چھُ ناس کران۔ تُہۍ چھِوا ناس تتھ ونان؟ یُس حظ تی چھُوا ونان؟ أکِس بُزرگس ووٚن مےٚ اَکہِ دۄہ، یہِ پزِ نہٕ کرٕنۍ۔ دوٚپُن، قل اعوذ برب الناس، ملک الناس، الہ۔ دوٚپُن، ناسہِ ہُنٛد تذکرٕ چھُ کتہِ؟ مےٚ دوٚپ، کیٛاہ با، ییٚتہِ ہٮ۪کو نہٕ کٲنٛسہِ جواب دِتھ۔ بہٕ چھُس دپان، یِمن ناسہِ والٮ۪ن خاندارنہِ دِوان کوٚت چھِ یہِ؟ ییٚمہِ سۭتۍ اِنسان سٕنٛز خوٗبصوٗرتی برباد گژھِ۔ حالانکہ احادیثن اندر چھُ موجود، رسول پاک علیہ الصلوۃ والسلام کوٚر بیان، رُہن اور گنڈٕ، نیوٗل، کوٚچ حظ کوٚچ، کھٮ۪تھ پزِ نہٕ تۄہہِ مسجد گژھُن۔ رُہن چھا حرام؟ گنڈٕ چھا حرام؟ تو حضور کیٛاہ کوٚر منع کہِ گنڈٕ کھٮ۪تھ اور رُہن کھٮ۪تھ یُس کوٚچ آسہِ، رٔنِتھ نہ حظ کینٛہہ۔ مسجد پاکس منٛز اژُن چھُ مکروہ۔ کیٛازِ؟ اتھ یُس مُشُک چھُ یِوان، یہِ بنہِ فرشتن ہٕنٛدِ خٲطرٕ تکلیفُک ذٔریعہٕ، یہِ بنہِ نمازین ہٕنٛدِ خٲطرٕ تکلیفُک۔ دپان گولڈ فلیکس مُتعلق ؤنۍ تو کینٛہہ۔ او، وہ تو حلال ہے۔ یعنی کہ ہر کانٛہہ چیٖز، یتھ چیٖزس مُشُک تمہِ قٕسمُک آسہِ، یُس بیٚیہِ سٕنٛدِ خٲطرٕ تکلیفُک ذٔریعہٕ بنہِ، تتھ چیٖزس ووٚن شریعتن کہِ اگرچہِ یہِ جٲیز چھُ، لیکن کینٛژن صوٗرتن اندر امیُک استعمال چھُنہٕ جٲیز، یُس لُکن ہٕنٛدِ خٲطرٕ تکلیفُک ذٔریعہٕ۔ یۄس یہِ کٲشُر ناس چھُ، یہِ چھُ ٹاسٕے کڑان۔ یہِ کیٛاہ چھُ کران؟ اَکہِ دۄہ وُچھ مےٚ والد صٲب، سُہ اوس ہیٚرِ کنہِ بِہِتھ، تٔمۍ لگوو ٲسس منٛز مُشُک۔ بہٕ اوسُس تَمہِ دۄہ دوٚیمہِ پران، مےٚ باسیو أمۍ کھیوٚو، مےٚ روٗد۔ یُتھُے پتہٕ تٔمۍ تھوٚو سُہ کتھ تام حظ، مےٚ تہِ کوٚڑ، یُتھُے بہٕ چھُس صُبحن پیوٚمُت، شامن تُلہس بہٕ تھوٚد۔ یہِ چھُ سُہ زہر۔ اور امِچ بدبو چھنہٕ ختم گژھان۔ یہِ استعمال کٔرِتھ مسجد پاکس اندر چھُ تیُتھُے ناجٲیز، یِتھ کٲٹھۍ گنڈٕ کھٮ۪تھ مسجد پاکس اندر یُن ناجٲیز چھُ۔ اور یُس وۄنۍ سگریٹ چٮ۪وان چھُ، یُس وۄنۍ تموک چٮ۪وان چھُ، سُہ چھُ دپان گوٚب گوٚب گژھِ آسُن، اتھ گژھِ مُشُک دوٗر دوٗر تام گژھُن۔ یہاں تک کہ ییٚلہِ پگاہ ماہ رمضان واتہِ، اعتکاف کرن والٮ۪ن ہٕنٛزِ موجودگی منٛز مُشکہٕ تُجہِ زالنہِ، گرچہِ جٲیز کٲم چھِ، ناپاک چیٖز چھُنہٕ، لیکن بعضے مُشکہٕ تُجہِ چھِ بعضے لُکن ہٕنٛزن طبیعتن ہٕنٛدِ خٲطرٕ تکلیفُک ذٔریعہٕ بنان۔ کانٛہہ چھُ چھاتہِ ہُنٛد پیشنٹ، أمِس چھُس بہٕ اکثر موقعن اندر ونان، بعضے حضرات چھِ مُشُک استعمال کران، عطر کران، بعضے چھِ کیٛاہ کران؟ ہاں، تتھ کیٛاہ چھِو تُہۍ ونان؟ ہاں، سینٹ وغیرہ۔ گرچہِ یہِ جٲیز چھُ، گرچہِ یہِ پاک چیٖز چھُ، لیکن بعضے لُکن ہٕنٛدِ خٲطرٕ چھُ تکلیفُک ذٔریعہٕ۔ شریعت چھُ ونان، لوگوں کو تکلیف سے بچانے کے لیے اس چیز کا استعمال کرنا اب ناجائز ہوگا۔ مسئلہ آوا سمجھ؟ وۄنۍ ما گٔے ناس قرآن پاک نِش ثٲبت؟ یہِ چھَنہٕ سۄ ناس۔ تو یہِ چھُ بڑٕ اہم، یہِ ہسا اہم مسئلہٕ، یہِ تھٲیِو ذہنن اندر۔ اور سٲنِس شریعتس اندر چھُ بُنیٲدی یِہوٚے چیٖز۔ اَکہِ دۄہ آو اکھ یہوٗدۍ أکِس صحابیَس نِش، دوٚپنکھ، تہٕ تُہۍ ؤنۍ تو مےٚ، یہِ تُہُنٛد نبی چھُو تۄہہِ قضایہِ حاجت کرناوان تہِ ہیٚچھناوان؟ مذاق حظ، مذاق کریونس۔ ہے، یہِ کیٛاہ نبی چھُو تۄہہِ قضایہِ حاجت تہِ؟ دوٚپنس، یہی تو کمال ہے۔ یِہوٚے چیٖز اوس اَسہِ کمال۔ کل زمانہ جاہلیت میں یتھ بانس أسۍ کھٮ۪وان، أسۍ ٲسۍ تتھ منٛز گۄڈٕ شراب ترٛاوان، پتہٕ ٲسۍ بتہٕ کھٮ۪وان، پھر روٹی کھاتے تھے۔ لیکن اللہ کا فضل ہوا، اللہ تعالیٰ سُنٛد احسان گوٚو انسانیتس پٮ۪ٹھ، اَسہِ دیُتُن یُتھ پاک نبی، ییٚمۍ امتیاز کوٚر انسانیتس اندر۔ پِشاب چھُ ناپاک چیٖز، گندگی گٔے ناپاک چیٖز، شراب گوٚو ناپاک چیٖز، آبس چھُ معیار یہِ، قابل استعمال چھُ یہِ، قابل استعمال چھُنہٕ یہِ کینٛہہ۔ یہی تو حضور کی خصوصیت ہے۔ راتھ تام اوس نہٕ اَسہِ اندر انسانیت۔ دوستو، ییٚلہِ وٕنکیٚس تہِ أسۍ اسلامُک دعویٰ چھُ اور وہی سب کچھ ہم کر گزر جاتے ہیں جو زمانے جاہلیت کے اندر وہ کفار کیا کرتے تھے، تیٚلہِ کیٛاہ مطلب روٗد اَسہِ کلمہٕ لا الہ الا اللہ پرنس؟ کیٛاہ فٲیدٕ روٗد اَسہِ؟ کانٛہہ فٲیدٕ گوٚوا حٲصِل؟ اور آج تک امت مسلمہ چھُ یِہوٚے گِلہٕ شِکوٕ، نہ حظ مفتی صٲب، کانٛہہ انقلاب چھُنہٕ کینٛہہ۔ انقلاب آ کیسے سکتا ہے؟ تۄہہِ ییٚلہِ جمعہ اندر وعظ و نصیحت بوٗزوٕ، مجھے یہ بتاؤ، گھر جا کے تۄہہِ کٔروا کوٗشِش کہِ زندگی اندر بناو یہِ قانوٗن؟ حضرت امیر کبیر میر سید علی ہمدانی علیہ رحمت، تِہُنٛد نامِ پاک چھُوا بوٗزمُت؟ بوٗزمُت چھُو نا؟ کٔشیٖرِ ہِنٛدٮ۪ن چھُ تِمن سۭتۍ بڑٕ عقیٖدت۔ تِمن ٲس اکھ کِتاب اکھ، اوراد فتحیہ، سۄ تہِ چھُوا بوٗزمُت؟ تتھ اندر چھُ اکھ عقیٖدٕ کوٚرمُت تِمو بیان، رضیت باللہ ربا وبالاسلام وبمحمد صلی اللہ علیہ وسلم نبیا وبالقرآن۔ چھنا عبارت یِہوٚے؟ اور امامس متعلق کیٛاہ فرمو نبی پاک علیہ الصلوۃ والسلامو؟ حضورو فرمو، یُس تۄہہِ مسجدِ ہُنٛد امام چھُ آسان، تٔمِس آسن ہتھ غلطی، سُہ ما چھُ نبی؟ نہ۔ فرشتہٕ ما چھُ؟ نہ۔ یِمو لُکو سُہ امام بنوو، اوقاف والیو، بستی ہٕنٛدۍ یہِ ہسا اعتمادن، یِمن لُکن اندر تہِ چھِ ہتھ ہتھ غلطی آسان۔ ییٚمِس تہِ چھِ غلطی، ہُمِس تہِ چھِ غلطی۔ لیکن پیغمبر صٲبن کیٛاہ عزت دیُت أمِس امامس؟ مسلم شریفس اندر چھُ حدیث پاک، نبی پاک علیہ الصلوۃ والسلام کوٚر بیان، ییٚلہِ امام اللہ اکبر کران چھُ، مقتدیو کٔر پٔتۍ کِنۍ نیت اقتداہٕچ۔ اگر کٲنٛسہِ مقتدین وۄنۍ امامس برونٛٹھ کھسنٕچ کوٗشش کٔر، وُنہِ چھُ امامس سجدس وسنے، رکوعس وسنے، مقتدین ٲس گۄڈے وۄٹھ۔ حضوٗرو فرموو، مےٚ چھُ خوف یہِ مقتدی وۄتھِ پگاہ قیامتٕکہِ دۄہ خر شکلہِ اندر۔ کتھ شکلہِ اندر؟ یہِ امام تہِ چھُ غلط، مقتدی تہِ چھُ، ییٚمِس تہِ چھِ پانٛژاہ غلطی، ہُمِس تہِ چھُ۔ دوستو، یتھ امیر کبیر علیہ رحمہ فرموو، وبالقرآن اماما۔ قرآن پاک چھُ اُمتُک امام، اور یہِ چھُ سُہ امام، ذالک الکتاب لا ریب، اتھ منٛز چھیی نہٕ غلطی، یہِ چھُ معصوم عن الخطا امام۔ ییٚمۍ انسانن یہِ قرآن پاک تسلیم کوٚر، پنُن امام مون، لیکن زندگی کے معاملات کے اندر کبھی اس قرآن سے پوچھنے کی غلطی نہیں کرتا ہے۔ بچہ چھُ زٮ۪وان، قرآن سے پوچھو۔ بچہ گوٚو بالغ، قرآن سے پوچھو۔ بچہ چھُ رشتہٕ کران، قرآن سے پوچھو۔ بچہ گوٚو انتقال، قرآن سے پوچھو۔ چھُ یہِ سون امام، لیکن ہم اس کو اپنانے والے نہیں ہیں۔ اگر ہُمِس امامس مخالفت گٔے، مخالفت کرن وول وۄتھِ خر شکلہِ اندر۔ جو امام سچا ہے، پکا ہے، معصوم عن الخطا ہے، ہر شخص سے بالاتر ہے، اگر أمِس امامس کانٛہہ مخالفت کرِ، خطرہ ہے نا کہ انسان خنزیر کی شکل میں اٹھا لیا جائے۔ اور حضور کوٚر بیان کہ آخر وقت آنے سے پہلے میری امت کے بوڑھے لوگ خنزیر شکل میں تبدیل ہو جائیں گے اور نوجوان گژھن کتھ منٛز؟ وانٛدرٕ سٕنٛز شکلہِ اندر تبدیل۔ اس کی وجہ یہ ہوگی، قرآن کو مانتے ہوں گے پر اپناتے نہیں ہوں گے۔ دوستو، یہاں قوم کو کون بدل سکتا ہے؟ یہاں قوم خود بدلنے کے لیے آمادہ نہیں۔ اَسہِ چھُ سورُے کھوٚٹمُت علماء، نہ حض، یہِ تُہۍ ؤنِو، یہِ گوٚو دیٖن تۄہہِ ذِمہٕ۔ دین علماء کی وراثت اور پراپرٹی نہیں ہے، یہِ چھُ امت مسلمٕچ مشترکہ پراپرٹی۔ اسی وجہ سے عقیدہ ہے کہ حضور کے بعد کوئی نیا نبی نہیں آ سکتا ہے۔ نبوتٕچ ذمہ دٲری چھو تۄہی نِباوٕنۍ۔ علماء کرن علمہٕ کِس مٲدانس اندر، ڈاکٹر حضرات کرن پننہِ ڈاکٹرنگ کِس مٲدانس اندر، انجینئر اپنے میدان میں کام کریں گے، حکماء اپنے میدان میں کام کریں گے، سٲری مسلمان پننٮ۪ن شعبہ جات زندگی کے اندر رہ کر اپنے ماتحت لوگوں پر دین کو نافذ کرے۔ اور کٲشِر لٔگمٕتۍ کتھ پتہٕ، خبر تۄہہِ ما گژھِ سُہ گِلہٕ، لیکن یہ سنے بات۔ دوستو، أسۍ لٔگمٕتۍ یتھ پتہٕ کہ ہمیں اسلام کا نظام چاہیے۔ اسلام کا نظام، یہِ چھا ہوٚتہِ ڈورِ منٛز مُجہِ کڑنہِ؟ یہ کوئی وہ نظام ہے؟ ہاں؟ اسلام کی خلافت چاہے، حکومت چاہے، یہ کوئی غبارہ توڑنے کا مسئلہ ہے؟ دوستو، نظام خلافت ایک نبوت کی نیابت کا نام ہے۔ یہِ چھُنہٕ معموٗلی چیٖز سۭتۍ حٲصِل گژھان۔ اور پوری انسانیت کو دیکھو، ییٚتہِ چھِ ترٛے چیٖز، جس کو ہم فلسفے میں پڑھتے ہیں، تہذیب الاخلاق، ہاں، تدبیر المنزل اور سیاست مدنیہ۔ یِم سمجھاو تۄہہِ بہٕ لفظن منٛز۔ یتھ کائناتس اندر چھُ انسان موجود، انسانن جُڑو بیاکھ انسان موجود، اکھ کُمبہٕ بنیو، 10 کُمبہٕ گٔے جمع، اکھ کالنی بنے، 10 کالنی گٔے جمع، اکھ ریاست بنے، ضلعہٕ بنیو، 10 ضلعہٕ گٔے جمع، اکھ ریاست بنے، 10 ریاست گٔے جمع، اکھ مُلک بنیو، مُلک پانٛژھ گٔے جمع، کائنات بنے۔ تو امیُک مطلب، اتھ کائناتس چھُ بنیٲدی تعمیٖر اکھ انسان فرد۔ گوٚو نا مسلہٕ حل؟ ییٚلہِ نہٕ یہِ انسان فردن بدلن خٲطرٕ آمادٕ چھُنہٕ، یہ خود نہیں بدلا، اپنی بیوی کو نہیں بدل پایا، اپنے بچوں کو نہیں بدل پایا، ایک کنبے کو نہیں بنا پایا، تو دوستو، کالونی بن کیسے سکتی ہے مسلمانوں کی کالونی؟ کالونی بنے نہیں کہ ضلع کیسے وجود میں آ سکتا؟ جو ضلع جات جس پر ایمانی محنت ہونی چاہیے، اکھ ریاست کِتھ کٔنۍ بنی اسلامی ریاست؟ تو پوری ریاست پر محنت ہونے کے لیے، اسلام کا نفاذ لازم کرنے کے لیے ایک ایک فرد کو اپنی زندگی میں دین کو اختیار کرنا پڑے گا۔ کُس چھُ آمادٕ امہِ خٲطرٕ؟ ہاں، کوئی نہیں آمادٕ۔ ییٚتہِ گژھان خانٛدر، گوٚو نا ییٚتہِ کٔشیٖرِ منٛز گُلۍ میوٗٹھُک مسلہٕ؟ چھُنہ، تُہۍ چھِوا گُلۍ میوٗٹھٕے وَنان؟ ہاں؟ مگر چھُنہٕ یہِ میوٗٹھ، یہِ چھُ زہر۔ یہِ چھُ کیوں؟ گوٚو نا رِشتہٕ، کورِ گٔے پنٕنۍ سٲتھی، پنٕنۍ سہیلی یا بیٛاکھ رِشتہٕ دیُتنَس 100 رۄپیہِ۔ ٹھیٖک ہے، کوئی بات نہیں۔ لیکن ییٚلہِ وۄنۍ ہُمۍ سٕنٛزِ کورِ پگاہ خانٛدر گژھن وول، ییٚمۍ یہِ 100 رۄپیہِ روٚٹمُت آسان، یہِ نیران 200 رۄپیہِ ہٮ۪تھ۔ کٔژ؟ أمِس زن دپان ہتھٕے نہِ، دپان نہ نہ، ایک تو عزت کا باڑا ہو جائے گا، ہاں، بہٕ نِمہٕ 100 رۄپیہِ۔ ٹھیٖک چھُ، یُس ژےٚ تٔمِس 100 رۄپیہِ دیُتُتھ، وۄنۍ 100س بیٛاکھ 100 علاوٕ، یہِ 100 کتھ چیٖزس دیُتُتھ ژےٚ تٔمِس؟ اور سوٗد کتھ چیٖزس چھُ ناو؟ حصول العوض بغیر شیء، کانٛہہ چیٖز ملکیت آسنہٕ بغٲر، بدلہٕ آسنہٕ بغٲرٕے سُہ چیٖز رٹُن، اسی کا نام سود ہے۔ بینکُک سوٗد چھُ سارنٕے أتھۍ یِوان، گُلۍ میوٗٹھُک سوٗد چھُنہٕ أتھۍ یِوان۔ اسی وجہ سے مفتیان کرام کا اتفاقی فتویٰ ہے، یُس کٔشیٖرِ اندر وٕنکیٚس گُلۍ میوٗٹھُک سلسلہٕ چرن چھُ، یہ سوٗدی لین دین ہے۔ یِمن دعوتن اندر شرکت کرٕنۍ چھِ ناجٲیز تہٕ حرام۔ اگر چھُ مومن، تیٚلہِ حض مان وۄنۍ یہِ ہن۔ اگر چھُے نبی پاک علیہ الصلوۃ والسلام ہٕنٛدِس نبوتس پٮ۪ٹھ یقین تہٕ اعتماد، تیٚلہِ حض مان یہِ ہن۔ اور حضوٗرو فرموو، ییٚمۍ سوٗد کھیوٚو، 63 لٹہِ چھُ دۄہس پننہِ ماجہِ سۭتۍ بدکٲری کران۔ اگر بہٕ ونہٕ ہا، دپہِ ہا، مفتی صٲب، شاید چھُ شُپین پٮ۪ٹھ کتہِ تام ژھونڈمُت، اخبار پٮ۪ٹھ کوٚڑمُت، جھوٹ ہے، پر یہ حدیث رسول ہے۔ پر یہ کیا ہے؟ یہ تو حدیث رسول ہے صلی اللہ علیہ وسلم۔ دوستو، کلمہٕ چھُ اَسہِ حضوٗر سُنٛد پوٚرمُت، لا الہ الا اللہ۔ اَسہِ مون پیغمبر صٲب پنُن مقتدا۔ مقتدی سُنٛد حق چھُ امامس گژھِ نہٕ برونٛٹھ گژھُن کینٛہہ۔ حضوٗر علیہ الصلوۃ والسلام ؤدۍ ؤدۍ واتنوہن 53 ؤرین یہِ دیٖن اَسہِ تام۔ دوستو، کیا ظلم ڈھایا ہم نے ان کی ذات پر۔ اور حدیث پاکن اندر چھِ روایت موجود، خود کو بدلو۔ مت تھٲیِو وعظ و نصیحتن پٮ۪ٹھ پنُن پان موقوف، پننِس پانس اندر أنِو تبدیلی۔ یہ شریعت، یہ اسلام کا نظام، یہ کھلونا نہیں ہے۔ ہر لمحے کا سوال و جواب ہوگا، ہر بات کا سوال و جواب ہوگا۔ ییٚمِس انسانس یہِ اعتقاد، وہ دہری منکر خدا، منکر دین ہو سکتا، لیکن ییٚمِس ایمانُک دعویٰ چھُ، ہر قدم کا حساب و کتاب لیا جائے گا۔ ییٚلہِ ژٕ مٲلِس اولاد چھُکھ، ژٕ کرکھ کانٛہہ تہِ عمل، شام کو پوچھ گچھ ہوتی ہے، وَن ژٕ کیٛاہ کوٚر؟ کیا اللہ نے اتنی بڑی انسانیت کو بے فائدہ پیدا کیا ہے؟ اکھ انسان چھُ عبث تہٕ بیکار آمُت پٲدٕ کرنہٕ؟ نہ، آپ کو پیدا کیا گیا ہے، وما خلقت الجن والانس الا۔ اور اللہ تعالیٰ سُنٛد دربار چھُ عجیب و غریب، بڑا سے بڑا گناہ کیوں نہ ہو، بڑا سے بڑا گناہ کیوں نہ ہو، بس ندامت کے دو چند آنسو اللہ کے دربار میں بہاؤ، اللہ کی طرف سے فضل کے وعدے ہوتے ہیں۔ اور نبی پاکو کوٚر بیان کہِ اللہ تعالیٰ چھُ بیان کران، مےٚ چھُ سُہ دیٖندار قوم کھران، مےٚ چھُ لُکن ہٕنٛدِس تتھ عملہِ سۭتۍ واریاہ زیادٕ تکلیف گژھان، یتھ معاشرس اندر گۄناہ گار موجود آسہِ نہٕ۔ لوگ عبادت کریں گے، یہِ گوٚو ٹھیٖک، یہِ گوٚو مثبت پہلو، لیکن مےٚ چھُ عبادت کرنہٕ پتہٕ زیادٕ چیٖز پسند سُہ چیٖز، ایک انسان سے گناہ ہو جائے پھر وہ مجھ سے توبہ کرے مانگ، مےٚ چھُ یہِ گۄناہ گار زیادٕ پسند۔ بعض روایتن اندر چھُ یِم چیٖز۔ اور سُہ گۄناہ گار تمام گۄناہ گارو منٛز زیادٕ پسند، جس سے بڑا گناہ ہو چکا ہے، لیکن یِتھ کٲٹھۍ سُہ میٲنِس دربارس منٛز آو، وۄنۍ چھُنہٕ مےٚ چارے لگان أمِس معاف کرنس۔ مجھے اس کا رونا کتنا پسند آتا ہے۔ اور یہِ زٲنِو تُہۍ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اکھ معصوم بچہٕ، دۄد چٮ۪نہٕ وول بچہٕ ماجہِ دۄد ژھانڈان اور ودان چھُ، أمِس ماجہِ چھُ اِہِنٛدِس ودنس اندر تہِ پیار تہٕ محبت أتھۍ یِوان۔ یہی پیار و محبت، بلکہ 70 ماؤں سے بھی زیادہ اللہ کو پیار آتا ہے۔ دوستو، کس اللہ کو ہم نے چھوڑا ہے؟ دنیا کے مشاغل، دنیا کے رسومات، دنیا کے رواجات، دنیا کے دھندوں کے پیچھے ہم نے سچے اللہ کو بھلا دیا ہے۔ ہاں، اَسہِ چھُ کُلِس پٮ۪ٹھ شُپین کِس اعتبار، یہِ دی ژوٗنٛٹھ، بہٕ والن کوٗر نکھٕ۔ ییٚمِس پروردگارس پٮ۪ٹھ چھُنہٕ ژےٚ یقیٖنٕے۔ ہاں، اپنی جاہ و جلال پہ آپ کو نظر ہے، اللہ کے سلطان ہونے پہ آپ کو نظر نہیں۔ هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا۔ چون وجود چھُ آبہٕ قطرٕ، گندٕ آبہٕ قطرٕ چھُکھ بنیومُت، آپ تکبر کیسے کر سکتے ہو؟ ژےٚ پزی اَتھ جایہِ تہِ پروردگار یاد تھاوُن، رۄبا، ژےٚ دیُتُتھ مےٚ عزت، ژےٚ کوٚرتھن خنزیر حرام، ژٕ ہیٚککھ مےٚ تہِ قرآن پاکس منٛز لیکھِتھ فلٲنۍ چھُ حرام، فلٲنۍ چھُ ناپاک، لیکن آپ نے مجھے اشرف المخلوق بنایا، سب مخلوق میں باعزت، قابل احترام بنایا، لیکن اس احترام کو چھوڑ کر، پامال اور نظر انداز کر کے میں شراب پینے والا ہو جاؤں، میں دھندا کرنے والا بن جاؤں، میں سودی لین دین کرنے والا بن جاؤں۔ پگاہ ؤنِو تُہۍ، نہ حض، یُتھ مولوی أنۍزیو نہٕ یور۔ دوستو، پھر دین کس چیز کا نام ہے؟ کن چیزوں پہ ہمیں رونا چاہیے؟ سانہِ کٔشیٖرِ اندر چھُ ساروی کھۄتہٕ بٔڑ مصیبت یہ، ہم نے خلافت کو تلاش کرنے کی جو ہے، ہم نے کمر باندھ کے رکھا۔ دوستو، معمولی چیز نہیں ہے۔ اَمہِ چیٖز خٲطرٕ پیوٚو پیغمبر صٲبن 53 ؤرین، 53 ؤرین دندانہِ مبارک دِتِکھ، اولاد دِتِکھ، ہاں، اپنا ملک قربان کیا، اپنے جذبات کو قربان کیا۔ کورٮ۪ن آو طلاق دِنہٕ أتھۍ ضدس تہٕ نفرتس پٮ۪ٹھ کہِ ژٕ کیٛازِ بنیوکھ نبی، آپ نے سچائی کا درس کیوں شروع کیا؟ صحابہ میں ہزاروں صحابہ کو تپتی ریت پہ لٹا دیا گیا۔ بلال حبشی کی قربانی کو کیا نظر انداز کیا جا سکتا؟ صہیب رومی کو کیا بھلا دیا جا سکتا؟ 1,24,000 صحابہ کی قربانی کو کیا نظر انداز کیا جا سکتا؟ اگر یہ خلافت، یہ نظام دین اسے حاصل ہوتا، تیٚلے وٕنکیٚس پیٖر ٲسۍ مٲدانس منٛز پھۄکہٕ دمٲلۍ کرن، خلافت دِمہٕ ہا کھڑا کٔرِتھ۔ کیوں نہیں ہوتا؟ کیوں یہ وہ چیزیں نہیں ہے؟ یہِ پھۄکہٕ دمٲلۍ کرنہٕ سۭتۍ میلہِ خلافت۔ ہم خود نہیں بدلنے کے لیے تیار ہے۔ ییٚلہِ پٔتمہِ پھِرِ سٲنِس شُپینس اندر آسن نیلوفرن مسلہٕ گوٚو، میں ایک جلسے کے اندر میں نے وہاں بیان کیا، پھر میں نے وہاں لوگوں کو بتایا، مجھے ذرا بتاؤ کہ آپ کی نعرہ بازی کا مقصد کیا ہے؟ دوٚپُکھ، ییٚتہِ گژھِ دیٖنی نظام کھڑا گژھُن۔ مےٚ دوٚپُکھ، دیٖنُک نظام آسہِ پگاہ یہِ، یُس خلیفۃ المسلمین آسہِ، وہ بستی میں علماء کو رکھے گا۔ مفتیان کرام آسن علاقس اندر گژھان، یِمن یِن محلہٕ تقسیٖم کرنہٕ، ییٚتہِ وٕچھِو کُس کُس چھُ نٮ۪ماز پران، کُس چھُنہٕ پران۔ یِم نہٕ نٮ۪ماز آسن پران، یِمے خلیفہٕ ترٛاونو تُہۍ جیلس منٛز ییٖتِس کالس، یا مرکھ یا کرکھ توبہٕ۔ آپ کو نہیں پتا ہے، ژٕ چھُکھ پننہِ زنٛگہِ پانہٕ دِوان تبر دٲرِتھ۔ ژےٚ چھُے باسان خلافت یہ ہے، ہم ملک کے ساتھ اختلاف کریں گے؟ یہ تو مجبوری کی بات ہوتی ہے، یہ تو تحفظ کی بات، انسانیت کو بچانا الگ ہے اور ایمان کو بچانا الگ ہے۔ تۄہہِ چھا سمجھ یِوان؟ مسلہٕ چھُ تۄہہِ سمجھ یِوان؟ دوستو، 7 سالہ بچی کو میرے پاس لایا۔ دوٚپُن، کیٛاہ حظ چھُ؟ دوٚپُن، یہِ حظ ناس کران۔ أمِس دِتھ حظ پھۄکھ۔ مےٚ دوٚپُس، اَتھ چھُنہٕ پھۄکھ علاج۔ تُہۍ أنِہُن اُہُنٛد مول، اُہُنٛد بٕڈِبَب، یِہٕنٛز نانۍ تہٕ یِہٕنٛز موج أنِہُن تُہۍ برونٛٹھ کُن۔ بیٚیہِ أنِو تُہۍ بوٚڑ پَہَم ڈنٛڈٕ، بہٕ دِمہو تۄہہِ علاج کٔرِتھ۔ تُہۍ کیٛاہ وَنان، أمِس چھُ پھۄکھ دیُن؟ تُہۍ ؤنِو، تموک کُس گرِ چٮ۪وان؟ دَپان، بٕڈِبَب حظ۔ ناس کُس کران؟ حاجرہ حظ۔ دوستو، یہ بچہ اپنے ماں باپ سے یہ نہ سیکھے تو اور کیا سیکھ سکتا ہے؟ أمِس ہے چھُ تربیت ژٕ کران۔ اور کتابوں میں مسئلہ لکھا ہے، یہِ دَپان لُکھ، نہ حظ، بچہِ کیٛازِ نہٕ بنان؟ یِم بچہِ چھِنہٕ ہمیشہ آسان نافرمان، ان کو ماں باپ بناتا ہے۔ یِم چھِنہٕ ہر وقت قٲتل آسان، ان کو ماں باپ کی غفلت بناتی ہے۔ یِم چھِنہٕ ہر وقت لُکن ہٕنٛدِ خٲطرٕ نوسُر آسان، ان کو ماں باپ کی غفلت بنا دیتی ہے۔ کتابن اندر چھُ اکھ عجیب و غریب واقعہ۔ اکھ بچہِ اوس لۄکُٹ معصوم بچہِ، علماہن ہُنٛد اکھ طبقہٕ درٛاو اکہِ علاقہٕ کِنۍ۔ یہِ بچہِ، یِم ٲسۍ والی بال یا فٹ بال گِنٛدان، بالہِ آو ٹاس، مولوی صٲبن رٔٹ بال اتھس کٮ۪تھ۔ پتہٕ چھُنہ بچس سۭتۍ تھوڑا ہسمکھ کران، ہاں، گِنٛدنہٕ خٲطرٕ اظہارِ محبت کے لیے، یِمو رٔٹ أمِس بال۔ أمۍ بچس، أمِس ژوٚل بدرت نیٖرِتھ۔ واریاہ موٚکُر کلام۔ یِمو کوٚر علماء معلوم کہِ معصوم بچہِ یُتھ موٚکُر کلام کرے، لہذا کٔرِو معلوم یہِ کُہُنٛد چھُ۔ گٔیِس گرٕ مُلاقات۔ یِہُنٛد مول موج آو بُلاونہٕ۔ تۄہہِ ما کانٛہہ گۄناہ کوٚرمُت؟ مٲلِس آو وننہٕ۔ أمۍ نی زندگی سٲرٕے پتھ کُن، دوٚپُن، نہ حظ، ویسے چھُنہٕ کانٛہہ گۄناہ گوٚمُت۔ ماجہِ آو وننہٕ، ژےٚ ما کانٛہہ گۄناہ گوٚمُت؟ یہِ تہِ چھُ پننہِ زندگی پتھ کُن، دوٚپُن، نہ حظ، کٕہٕنۍ گۄناہ چھُنہٕ گوٚمُت۔ دوٚپنس، نہ، کچھ تو ہوا ہے۔ اگر نہٕ مٲلِس ماجہِ کینٛہہ آسہِ گوٚمُت، بچہِ کِتھ کٲٹھۍ ہیٚکہِ یُتھ ٲسِتھ؟ گرس اندر ما تربیت غلط گژھان؟ دپان، نہ، ایسا بھی نہیں۔ یِمو دوٚپ، نہ، کچھ تو ہے، جس کی پردہ داری ہو رہی ہے۔ أمِس زَنہِ پیٚو یاد، دوٚپنَس، اہن حظ، اہن حظ، اہن حظ، مسلہٕ حظ پیٚو یاد۔ ییٚلہِ یہِ بچہِ مےٚ ڈمب اوس لوٚگمُت، أسۍ گٔے بٲژ اَکہِ دۄہ أکِس سفرس، اَسہِ اوس ریگِستٲنی علاقس سفر، عرب دُنہِکۍ ٲسۍ یِم۔ اور یُتھُے أسۍ واریاہ دوٗر پٔکۍ، مےٚ آیہِ واریاہ زیادٕ تھکاوٹ، کھٮ۪نہٕ خٲطرٕ اوس نہٕ کِہیٖنۍ، یہِ کھیوٚو، سُہ مۄکلیو سورُے۔ اَتہِ وُچھ مےٚ أکِس جایہِ سنترن ہُنٛد باغ۔ اور یہِ تہِ چھُ مےٚ ذہنس اندر، اجازتہٕ بغٲر ہٮ۪کہٕ نہٕ کھٮ۪تھ۔ ییٚتہِ کَڑِ کٲشرٮ۪و مسجدن ہٕنٛز سیفہٕ تہِ، دَپان، اجازت کٔمِس ہٮ۪مہٕ؟ چھُنہ؟ ہاں؟ ییٚتہِ کٕنن، مےٚ پرنایہِ آز برونٛٹھ 2003 اندر اوسُس بہٕ أکِس جایہِ مسجد نٮ۪ماز پرناوان، یہِ ہسا شبِ قدر۔ ٲٹھ سوموار نِکھ أکِس گامس منٛز شبِ قدرِ منٛزٕے۔ کٔژ؟ دَپان، ہُم کٔرِن عبادت، أسۍ کرو دِلس ریاضت۔ تو دوستو، یہ وہ قوم ہے۔ چلو آگے بڑھے، سٲری ہٮ۪کوکھ نہٕ نظر انداز تہِ کٔرِتھ کینٛہہ، رٕتۍ انسان تہِ چھُ۔ تو مسلہٕ کیٛاہ دوٚپ، یہِ خاتوٗن چھِ بیان کران، ییٚمہِ ساتہٕ مےٚ سنتر باغ وُچھ، مےٚ کٔرٕن یہِ ہسا ہارٹس گٔے یِہوٚے what what ہِش، کھٮ۪مہٕ ہا، چھُنہ؟ زَنہِ چھُ بیٚیہِ پریگننسی یُس آسان، یہِ پیٖریڈ آسان ٹایم، اَتھ منٛز چھُ زَنٮ۪ن زیادٕ توجہات گژھان۔ اَمے یِم خانٛدرٕ وٲلۍ چھُ، یِہِنٛدۍ یِم جٲیِز تقاضہٕ گژھن پوٗرٕ، اس میں فائدہ ہے۔ ہاں، یہ حضور نے سکھایا۔ یہِ چھُنہٕ اَتھ دِیِو نہٕ تُہۍ مول پام کہِ ژٕ چھُکھ زَنہِ ہُنٛد غلام بنیومُت، ژےٚ پٮ۪ٹھ چھُ یِہُنٛد حق، آپ اس کو عزت دینی چاہیے، یہ شریعت ہے۔ مول موج تہِ چھُنہٕ پامال کرُن، لیکن ان کو بھی نہیں چھوڑنا چاہیے۔ تو یہِ چھُ بیان کران، یُتھُے مےٚ سنتر باغس کُن نظر پیٚیہِ، مےٚ لوٚگ ٲسس کیٛاہ یِنہِ؟ آ، لیکن ہپٲرۍ اوس ڈر، اگر بہٕ ژوٗر کرٕ، بہٕ مَیَس، بہٕ کیٛاہ جواب دِمہٕ پروردگارس؟ مےٚ ٲس چندس سٕژن پنداو، مےٚ کٔڑ سٕژن، یہِ ترٛٲو مےٚ نیٚبٕرۍ کِنی کتھ منٛز؟ سنترس۔ دوستو، یُتھُے وۄنۍ اورٕ مےٚ سٕژن کٔڑ، اتھ کوٗتاہ سمندر آسہِ لٲرِتھ؟ ہاں؟ یِہوٚے چھُ مےٚ زیوِ پٮ۪ٹھ ترٛوومُت، أتھۍ دیُت مےٚ پھیش۔ دوٚپنکھ، یِہوٚے غلطی چھِ مےٚ گٔمٕژ۔ دوٚپنکھ، یہ اسی کا نتیجہ ہے، یہ اسی کا۔ دوستو، اوس کیٛاہ سُہ؟ یہِ کوٗتاہ بوٚڑ حرام چیٖز یہِ اوس۔ ہاں؟ ییٚتہِ سٲنۍ موج گژھان وارِ منٛز، تِم چھِ آسان ہمساین ہٕنٛدۍ 15 لٲر کتھ منٛز بٔرمٕتۍ۔ ہاں؟ پتہٕ چھِ تٔمِس آسان اَکٕے اَل اَنٕنۍ، تَمہِ سۭتۍ چھُ تورٕ 20 اَلہٕ ہٮ۪تھ تٔمِس برکت گٔمٕژ۔ یہِ آے آسان باقین ہٕنٛزن وارٮ۪ن أمۍ پکنومُت۔ دوستو، أمِس ماجہِ جُنید بغدادی زیٚیا، أمِس ماجہِ حضرت غوث اعظم زیٚیا، أمِس ماجہِ خالد بن ولید زیٚیا۔ اَتہِ ژوٗر تہٕ یہِ ہسا لُٹیرٕے زین، اَتہِ کٕم زین؟ بیٚیہِ دَپان موج، مےٚ چھُ نیٚچوٗ نافرمان۔ ژٕ وَن، ژےٚ کوٚرمُت کیٛاہ چھُتھ أمِس؟ یہِ بنووتھن جہنمی ژےٚ۔ ییٚلہِ پگاہ گاڑِ ٹاس یِیَس، پتہٕ چھےٚ کلہٕ پھاٹان، کیٛازِ محبت، جس جہنم کو آگے سے ملاقات ہونی، تتہِ کڑِ نہٕ أمِس کٕہٕنۍ۔ ژٕ وات تتہِ تہِ خٲطرٕ أمِس اولاد سٕنٛدِ خٲطرٕ۔ دوستو، ہمارے معاشرے میں یہ سب کچھ۔ پتہٕ ووٚن مےٚ تِمن یی چیٖز، تُہۍ یِیِو بُڈٕ بُڈٕ، تۄہہِ دِمو بہٕ 6 لَچھ اصوٗل، ادٕ گژھِ أمِس بچس فرق، أمِس گژھِ نہٕ پھۄکہٕ دمایہِ سۭتۍ فرق کینٛہہ۔ سانٮ۪ن گرن اندر درٛاوا ٹی وی نٮ۪بر؟ ہاں؟ وۄنۍ بنایکھ مسجدن حمام، لونڈٕ جماعت چھِ وۄنۍ مسجد منٛز یِوان چلاونہِ کیٛاہ؟ اَتہِ تہِ پب جی چلاوان۔ دپان، نہ حض، ہم نے کام کیا۔ دوستو، یۄس یہِ پب جی چھِ، ڈرٛیٖم وغیرہ، یہِ چھُ سوٗدی لین دین۔ سمجھ چھا یِوان؟ یہِ چھُ سوٗدی لین دین۔ اوترٕ اوس مےٚ اکھ فون کران، مفتی صٲب، مےٚ حض زیٖنۍ 35,000۔ مےٚ دوٚپُس، کتھو؟ دوٚپُن، ڈرٛیٖم ایپلیکیشن چھَنہٕ حض اکھ آمٕژ، ژٕ تہِ ما تھٲیَتھ؟ مےٚ دوٚپُس، افسوس چانہِ زندگی۔ ژٕ گوٚکھا یوٗتاہ مجبوٗری محض؟ ژےٚ پیٚیہِ یا نرِ زنٛگہِ ییٖژاہ پتھر کہِ ژٕ روٗدُکھ نہٕ کماونس لایق؟ یِنہٕ وول وقت واتہِ، کُفر چھُ تۄہہِ پٮ۪ٹھ یِتھَے کٔنۍ محنت کران۔ ہٹلرس مُتعلق تہِ چھُ آمُت کِتابن اندر، سُہ چھُنہ تۄہہِ تِہُنٛد فلسفہٕ پوٚرمُت؟ ہٹلرن روٚٹ اکہِ دۄہ کۄکر پوٗت، پتہٕ کٔڑنس زِندٕ کیٛاہ؟ تیٖرٕ کڑنس۔ وۄنۍ ما روٗدُے سُہ کینٛہہ؟ زِندٕ چھُ، بالکل کوٚرنس نہٕ، مگر زِندٕ چھُ۔ پتہٕ یُتھُے درٛاو، پتہٕ لٔگنس دانہٕ پھٔلۍ ترٛاوٕنۍ۔ یہِ لوٚگ أمِس پتہٕ پتہٕ پکنہِ۔ کیٛاہ لوٚگُس پتہٕ پتہٕ؟ پتہٕ۔ ہۄپٲرۍ مورُن تہِ، مطلب زندگی منٛز سورُے بستَے تُلنس، چمڑے تُلنس سورُے، مگر ہۄپٲرۍ دیُتنس تیُتھ تہِ تہٕ پتہٕ پتہٕ تہِ روٗدُس پکان۔ دوٚپنس، یہی تو ہوتا ہے، حکومت آپ کو لٹا کے چھوڑے گی، پتہٕ ترٛاوِنو پھٔلۍ جورا، بس۔ وقت کے طاغوت کا نظام یہ ہوتا ہے۔ آپ کی عزت پامال، آپ کی بیٹی پامال، آپ کا کردار پامال، آپ کا حلال پامال، آپ کی شریعت پامال، آپ کا سب کچھ پامال۔ پتہٕ دٔپۍ نو گیس مچن ہُنٛد گوٚو اعلان، سورُے چھُ مٔشِتھ گژھان۔ أتھی چھُ مٔشِتھ گژھان۔ یہِ چھُ بٲطل سُنٛد، بہٕ چھُس نہٕ حکوٗمتی کتھ کران، میں باطل کی بات کرتا ہوں۔ نظام کفر کا مزاج یہ ہے کہ حضورن ہُنٛد یُن گوٚو نہٕ بٲطلس برداشت، اتنی بڑی خلقت کیسے وہ برداشت کر سکتے ہیں؟ لیکن ایک بات تو یہ ہے، یورپکیو لُکو بنوو پۄتلہٕ اور زولُکھ۔ کٔشیٖرِ ہٕنٛدیو کوٚر احتجاج، ہُمو کٔر گُستٲخی کٔمِس؟ رسول پاک علیہ الصلوۃ والسلام۔ چھُنہ ییٚتہِ احتجاج گژھان؟ ہاں، نعرۂ تکبیر، مردہ باد، زندہ باد چھُ گژھان ییٚتہِ تکبیر۔ یہِ چھا ایمان کِنہٕ غلط؟ ٹھیٖک چھُ۔ لیکن ییٚلہِ ییٚتہِ کٔشیٖرِ اندر میٖلادٕکۍ دۄہ واتان، أسۍ کیٛاہ کران؟ أسۍ چھِنہ جنڈٕ کھالان کتھ؟ بہٕ کرٕ نہٕ اتھ تردید، لیکن أکِس چیٖزس کرٕ بہٕ، تتھ چھُ آسان پٮ۪ٹھ کَنہِ لیکھِتھ، "وما ارسلناک الا رحمۃ لل۔" تۄہہِ چھُوا تُکُن توجہ آسان؟ ییٚتہِ قرآن پاکٕچ آیت۔ ییٚمہِ طرفہٕ چھُ تتھ خانہ کعبہ آسان بنٲیِتھ۔ ہاں، یپٲرۍ چھُ روضہ پاک آسان بنٲیِتھ، یپٲرۍ چھُ مسجد نبی آسان بنٲیِتھ۔ تی چھا گژھان؟ یی چھا، یورٕ چھا تی؟ پتہٕ یُتھُے میٖلادٕکۍ دۄہ نیران، یِم ایام نیران، پتہٕ چھُ ٹرک یِوان، یہِ والان اتھ کوٚت؟ پتھر۔ جانور یِوان کران لۄتہٕ مۄٹ، گٲڑۍ کران لۄتہٕ مۄٹ، پِشاب پٮ۪وان گژھان لۄتہٕ مۄٹ، مٕکریر گژھان۔ یورپہٕ کرے حکام، وہ گستاخ رسول ہے۔ ہم نے جان بوجھ کے کر دیا، ہم عاشق رسول۔ گژھان چھا؟ توجہ چھا اُکُن؟ وٕچھ تو جاے نماز، توتہِ چھُ شُکر ییٚتہِ چھُنہٕ سۄ جاے نماز کینٛہہ۔ مارکیٹس اندر جاے نماز کٕنن وول، تٔمِس چھِ پَے کٲشرِس چھُ محبت خانہ کعبس سۭتۍ، یہِ ہاوِ تۄہہِ سۄے جاے نماز، یتھ کیٛاہ آسہِ بنٲیِتھ؟ تُہۍ وٲتِو حجِ بیت اللہ پٮ۪ٹھ، تُہۍ أنِو دِیِو مسجد پاکس، اچھی بات ہے۔ لیکن ییٚمہِ ساتہٕ تُہۍ پیٖشنن یہِ ہسا دِگرس پھِرِو تُہۍ کٕمن کُن؟ مُقتدین کُن۔ کھور کتھ پٮ۪ٹھ پیوان؟ خانہ کعبس۔ اگر تُہُنٛد فوٹو تھاوو اتہِ پٮ۪ٹھ، پتہٕ کرنس لُکھ لتہٕ مۄٹھ، تۄہہِ کوٗتاہ گژھِ حد کے عزت؟ حضور کا روضہ اور حضور کا کعبہ اتنا لاوارث ہو چکا ہے کہ سٲری چھُس لتہٕ مۄنٛڈ کران، بیٚیہِ چھُنہٕ امامس تہِ احساس گژھان۔ امے موٗجوٗب چھُس بہٕ ونان، یِم جاے نماز مہ تھٲیِو مسجد پاکس۔ گوٚو بیٛاکھ جذبہٕ لُکن، مسجد پاک گٔے تعمیٖر، کھٲلِو اتھ اسماء حسنیٰ۔ جذبہٕ چھُنہ رُت آسان؟ دوستو، اسلام جذبے کا نام نہیں ہے، اسلام اللہ کے رسول کی ادا کا نام۔ کھٲلۍ نہٕ اتھ اسماء حسنیٰ۔ وۄنۍ گٔے پگاہ ٹینگپوٗرِس اندر ترقی، وسٲیِل بڑے، وۄنۍ دوٚپ اوقاف والیو، وۄنۍ حض والہون مسجد پاک، وۄنۍ کرو نوٚو تعمیٖر۔ ییٚمہِ ساتہٕ تۄہہِ آیت الکرسی لیٚچھمٕژ چھو، اتھ وسہِ پَڑ پٮ۪ٹھ۔ یہِ چھَنہ قرآن پاکٕچ آیت؟ کتھ ترٛووُ تۄہہِ پَڑ؟ اللہ تعالیٰ سٕنٛدِس کلامس۔ اسماء حسنن ترٛوو تۄہہِ پَڑ۔ پتہٕ گژھِ یہِ ملبہٕ سورُے، دِیِو تُہۍ دٔریاوس دٲرِتھ، بعضے نِیَن مکانن، بعضے ترٛاوَن بیت الخلاہن۔ دوستو، اب اس میں اور ہم میں کیا فرق ہے؟ سُہ چھُ سمجھِتھ غلطی کران، أسۍ چھِ انزٲنی منٛز غلطی۔ تِموٕے غلطیو منٛز چھِ ساروی کھۄتہٕ بٔڑ غلطی وٕنکیٚس کٔشیٖرِ اندر، سُہ گوٚو سانٮ۪ن علاقن اندر یُس بیت المال بنان چھُ۔ مےٚ اوس اوترٕ ترٛال پٮ۪ٹھ اکھ سٲتھی فون کران، مولوی صٲبٕے، مولوی معراج الدین، دوٚپُن، اسہِ حض چھُ بستی اندر وٕنکیٚس ارادٕ بیت المال بناونس۔ بیت، غلط چھُنہٕ کینٛہہ، لیکن کٔشیٖرِ اندر چھِ جذبات غٲلب، علم چھُ کم۔ PhD وٲلِس نہ حض کرو أسۍ تردید، تٔمِس چھُ پنُن فن، أسۍ کرو نہٕ، بہٕ چھُس کران علمِ دیٖنٕچ کتھ۔ کمِچ؟ بہٕ گوٚوُس کشمیر یونیورسٹی، تتہِ چھُوا تۄہہِ منٛز کٲنٛسہِ پوٚرمُت؟ ہاں، تتہِ چھُنہ مسجد پاک؟ مےٚ پوٚر ٹیوٗشن تتہِ اکہِ دۄہ یِتھے کٲٹھۍ، آز برونٛٹھ ؤری ڈوٚڈ ؤری۔ تو یُتھُے مےٚ سلام پھِر، سوشل میڈیا سۭتۍ چھُ وۄنۍ سٲری زانان یہِ کُس چھُ۔ اکھ آو، مفتی صٲب، مےٚ حض اوس سوال پرٛژھُن۔ خبر لٔج مجلس گنٹہٕ ڈوٚڈ گنٹہٕ۔ پتہٕ کٔر مےٚ وضاحت کہِ علم کتھ چیٖزس چھُ ناو۔ مےٚ ووٚن تتھ سۭتۍ، علم چھُ قرآن، سُنت، صحابہ کرامن ہٕنٛدٮ۪ن علومن چھِ وَنان أسۍ علمِ دیٖن۔ باقٕے سکوٗلن اندر اَتھ چھِ أسۍ مروجہ علم وَنان، یہِ نہ سا چھُ علمِ دیٖن۔ أمۍ کوٚر مثال، دوٚپُن، مےٚ حظ چھُ عربیَس منٛز، بہٕ چھُس خبر PhD چھُس، أمِس کَتھ منٛز چھُکھ؟ دوٚپُن، ابن تیمیہ چھُس بہٕ پَران۔ یہِ کہِ ابن تیمیہ چھُ اَکھ شخصیت، یہِ چھِ تِہنٛزٕے بایوگرافی پَران۔ یُس یہِ گٔے شخصیت، یہاں شخصیت کی بات نہیں، یہاں دین، قرآن و سنت کی بات ہے۔ شخصیت الگ مسئلہ ہے، اگر ژےٚ کٲنٛسہِ شخص سُنٛد بایوگرافی پَے چھے، لیکن دین یہ الگ شعبہ ہے اور کٲنٛسہِ ہٕنٛز سوانح حیات زانٕنۍ، یہِ چھُ الگ مسئلہٕ۔ چاہے سُہ پتہٕ عربی پٲٹھۍ پرٮ۪س یا انگلش پٲٹھۍ، اتھ چھُنہٕ علمس، علمِ دیٖنس سۭتۍ تعلق۔ دوٚپُن، نہ حظ، تُہۍ چھِو اَسہِ ظُلُم کران، أسۍ تہِ چھِ پران۔ دوٚپُس، اچھا، ؤنۍ تو سکوٗلن، کالجن، یونیورسٹین کیٛاہ مقصد چھُ یہِ تعلیٖمات؟ دوٚپُن، بے روزگٲری گژھِ ختم گژھُن۔ سۄ گٔے نہٕ وٕنہِ ییٚتہِ، مگر مقصد تہِ چھُ، بہرحال ایجنڈا چھُ۔ تو اَمیُک مطلب، تۄہہِ یُس ماسٹر جی پرناوان چھُو، تُہۍ کٔرِو PG کٔرِو، MA کٔرِو، یا تہٕ بَنہِ پگاہ کانٛہہ ڈاکٹر، یا تہٕ بَنہِ انجینئر، یِمے چیٖز بَنن۔ یعنی کہِ دُنیا حٲصِل کرنہٕ خٲطرٕ چھِ أسۍ کیٛاہ پران؟ اور ترمذی شریفس اندر چھِ روایت، یہِ چھُس بہٕ أمِس نوجوانس وَنان، پیغمبر علیہ الصلوۃ والسلام کوٚر بیان، ییٚمۍ انسانن علم حٲصِل کوٚر، دُنیا حٲصِل، یی پگاہ قیامتٕکہِ دۄہ یتھ شکلہِ اندر بُتھِس پٮ۪ٹھ آسٮ۪س نہٕ ماز رژھا موٗجوٗد۔ مےٚ حظ گوٚو نا کشمیر یونیورسٹی ہُنٛد سورُے پروڈکٹ چھُ پگاہ جہنمس گژھن وول۔ گوٚو نا تیٚلہِ؟ گوٚو نا، دوٚپُن، نہ حظ مفتی صٲب، وۄنۍ کٔرِو رحم۔ مےٚ دوٚپُس، ہے، اَکُے چیٖز۔ تُہۍ دٔپِو، یہِ گوٚو مروج علم، اَتھ چھُنہٕ اِسلامَس سۭتۍ تعلق۔ یہِ علم گوٚو علمِ دیٖن، یہِ گوٚو علمِ دُنیا، تیٚلہِ ہیٚکَکھ ژٕ بٔچِتھ۔ نَتہٕ اگر ژٕ دَپَکھ، نہ، یِم حدیث کٔرِو تُہۍ اَسہِ پٮ۪ٹھ فِٹ، تیٚلہِ چھُو تۄہہِ پگاہ یُن قیامتٕکہِ دۄہ بٕتھِس پٮ۪ٹھ آسہِ نہٕ ماز۔ سانہِ کٔشیٖرِ اندر چھُ، یُس أسۍ علاقن اندر گژھان چھُ، اکھ جذبہٕ چھُ ییٚتہِ عملہِ ہُنٛد۔ عمل ہوتا ہے اور کثرت سان چھُ عمل گژھان۔ اور الحمدللہ، بہٕ چھُس بعضے تِمن علاقن پھیران ییٚتہِ نوجوان حضرات تہجد تہِ چھِ پران اور مسجد پاکس اندر کثرت سان۔ لیکن اکھ چیٖز چھِ، ییٚمہِ چیٖزٕچ کمی چھِ، وہ علم ہمیں حاصل نہیں ہے۔ بہٕ کرٕ تتھ وضاحت، یُس مےٚ بیت المالُک مسلہٕ تُل، بہٕ کرٕ تتھ وضاحت۔ اگر پتہٕ کٲنٛسہِ مسلہٕ سوال آسہِ، تُہۍ پرٛژھِو اور فری یس منٛز، پریشان چھُنہٕ گژھُن۔ مسلہٕ کیٛاہ چھُ؟ أکِس مٲلِس چھُ اولاد، بیٚیِس تہِ چھُ اولاد، یِم ٲسۍ یِکوَٹَے پران۔ لیکن أکۍ اولادن کٔر محنت، أمۍ وٲج ہمشیر تہِ نکھٕ، بٲے تہِ نکھٕ، مکان تہِ بنوون، دُکان تہِ بنوون۔ مول چھُ ہُمِس نیٚچوِس وَنان، او پننِس دوستس کُن وٕچھ، بہٕ حظ چھُس وۄنۍ اَنٛد ووتمُت، ژےٚ چھے پتھ کُن ہمشیر ترٛےٚ، موج چھے، یہِ ہسا یِتھَے کٔنۍ باقٕے حضرات، یِم حظ چھِ مےٚ پتہٕ ژےٚ نکھٕ والٕنۍ۔ مول چھُنہ مرنہٕ وِزِ یِژھٕے وصیت کران، اور دود چھُ عجیٖب و غریٖب آسان۔ یہِ چھُ پتہٕ أمِس اولادس وَنان، اگر ژٕ تہِ گٲڑۍ اَنکھ، سومو اَنکھ، ژٕ چلایکھ، ژےٚ میلی فٲیدٕ۔ ہوٚتہِ چھُ وقتُک حُکمران دۄہس 12 گنٹن آسان سیٖٹہِ پٮ۪ٹھ یا مٔنٛزۍ گنٹسٕے۔ ژٕ ہا ہیٚککھ 24 گنٹن سیٖٹہِ پٮ۪ٹھ، مطلب ژٕ چھُکھ اَکہِ قٕسمُک بادشاہ۔ دوٚیِم فٲیدٕ، گٲڑۍ چلاونس اگر ژٕ ٹینگپورِ پٮ۪ٹھٕے سرینگر، سرینگرٕ پٮ۪ٹھٕے پُلووم، پُلوامہِ پٮ۪ٹھ شُپین، ژٕ ہا وٕچھکھ اللہ تعالیٰ سٕنٛز کاینات تہٕ زٔمیٖن۔ قل سیروا فی الارض فانظروا کیف کان عاقبۃ الکاینات تہِ وٕچھکھ۔ ترٛیٚیِم چیٖز، ژٕ تُلہِ ہن ییٚتہِ بخشی پورِ پٮ۪ٹھ، تُلہِ ہن ژٕ کانٛہہ بُزرگ، کانٛہہ خاتوٗن، مرد خاتوٗن، واتناوہن سرینگر، تور وٲتِتھ کَرنے ژےٚ یِم دُعا تہِ۔ اور ژوٗرِم چیٖز، ژےٚ کٔرٕتھ خدمتِ اِنسٲنیت تہِ۔ پوٗنٛژِم چیٖز، یُتھُے ژٕ تور واتکھ، یِم دِنے ژےٚ رۄپیہِ 100 اُجرت تہِ۔ کٔژ فٲیدٕ؟ پانٛژھ شےٚ فٲیدٕ۔ لہذا ژےٚ پَزی گٲڑۍ ہیٚچھِنۍ، ژےٚ پَزی گٲڑۍ چلاوٕنۍ، تاکہِ پَتھ کُن روزکھ ژٕ سہارٕ یِمن بیٚنٮ۪ن تہٕ ماجہِ۔ بچس آو ذہنس اندر، یہِ اوس نہٕ راتھ تام گاڑِ کھسنہٕ خٲطرٕ تیار، یہِ اوس نہٕ گاڑِ ہُنٛد ناو بوزنہٕ خٲطرٕ تیار۔ یُتھُے أمۍ یہِ کتھ بوٗز، یہِ گوٚو آماد کہِ مےٚ چھِ گٲڑۍ اَنٕنۍ چلاوٕنۍ۔ أمِس ٲس نہٕ مگر تگان گٲڑۍ چلاوٕنۍ۔ جذبہٕ اوس کَمہِ کہِ ذٔریعہٕ؟ ییٚلہِ مٲلۍ نصیحت۔ مگر یہِ جذبہٕ یُنُے چھا کٲفی؟ أمِس چھُ وۄنۍ دوٚیِم مرحلہٕ، أمِس چھُ ڈرایوِنگ سینٹر گژھُن، أمِس چھُ وۄستادس نِش گژھُن، یہِ دَپٮ۪س، مےٚ ہیٚچھناو ژٕ گٲڑۍ۔ اگر نہٕ یہِ اور گوٚو، أمۍ بوٗز جذبہٕ، جذبَے ہوت بوٗزُن، عزم اوس، اِرادٕ اوس، یہِ کھوٚت سومو سٹیرنگ پٮ۪ٹھ۔ أمۍ کوٚر اِرادٕ تُرکِستانُک۔ مےٚ ؤنِو، یہِ واتہِ تُرکِستان کِنہٕ قبرِستان؟ واتہِ نا قبرِستان؟ واتہِ کِنہٕ نہٕ؟ تو گۄڈٕنیُک مرحلہٕ چھُ أکِس اِنسانَس کامیاب گژھنہٕ خٲطرٕ جذبات زانٕنۍ، پننِس پانَس اندر اِرادٕ بناوُن۔ دوٚیِم مرحلہٕ چھُ یہِ اِرادٕ زٲنِو، یہِ کِتھ کٲٹھۍ، یہِ کٲم کِتھ کٲٹھۍ ہیٚچھِ بہٕ۔ اسلام تہِ چھُ یی چیٖز دپان، یُس بے نمٲزی آسہِ، أمِس ؤنِو نماز کیٛاہ چھُ۔ ییٚلہِ وۄنۍ یہِ نمازِ خٲطرٕ آماد گوٚو، وۄنۍ ہیٚچھنٲیہُن نماز پرٕنۍ کِتھ پٲٹھۍ۔ اَسہِ پٔر نماز مگر ہیٚچھ نہٕ، اَسہِ کوٚر وضوٗ مگر ہیوٚچھ نہٕ۔ اور اگر تُہۍ بہٕ تفصیٖلس منٛز گٔژھِو، تُہۍ دٔپِو، نہ حظ، اَسہِ نہ چھُ تیٚلہِ روٗدمُتُے ییٚتہِ ٹھیلہِ منٛز کینٛہہ، لہذا بہٕ ترٛاوٕ نہٕ تۄہہِ ییٖتیٛاہ زیادٕ پتھر۔ یِموٕے مسٲیلو اندر چھُ بیت المالُک تہِ مسلہٕ۔ جذبہٕ کیٛاہ چھُ؟ بستی ہٕنٛدٮ۪ن افرادن چھُ جذبہٕ کہِ علاقس اندر چھُ غریٖب، یِمن ہٕنٛز غُربت کِتھ کٲٹھۍ کرو دوٗر؟ یہِ چھا جذبہٕ رُت کِنہٕ غلط؟ واریاہ رُت۔ ہاں، مُسلمان چھُ دۄہے خۄدکٔشی کران، کیٛازِ؟ یِمن چھِنہٕ وسٲیِل ٹھیٖک کینٛہہ، لہذا اَسہِ پزِ بیت المالُک انتظام کرُن۔ دوستو، ویل اینڈ گُڈ، واریاہ بہتریٖن انتظام۔ لیکن بیت المال پکنٲیِو کِتھ کٲٹھۍ؟ مسلہٕ یہِ ہے۔ مےٚ اوس اوترٕ شُپین پٮ۪ٹھ اکھ سٲتھی فون کران، دوٚپُن، بہٕ حظ چھُس گریلوٗ اعتبار چھُس بہٕ غریٖب۔ بہٕ حظ گوٚس أکِس علاقس، پننہِ بستی ہٕنٛدِس بیت المالس، مےٚ ژھوٚٹ تِمن قرض۔ اور تِمو حظ دیُت مےٚ قرض، مگر قرضس سۭتۍ چھِ تِم یہِ دپان، فلٲنۍ رٮ۪تھ کٔڑِتھ ژےٚ ہسا چھُے، اگر ژےٚ 100 رۄپیہِ نیوٗتھ، ژےٚ چھُے 110 رۄپیہِ دیُن۔ کوٗتاہ؟ 110۔ کَمہِ منٛز آوُس دِنہٕ؟ بیت المال منٛز۔ بیٛاکھ شخص آو، مےٚ حظ گوٚو کورِ ایکسیڈنٹ، مےٚ حظ ژوٚٹ بیت المال والٮ۪ن کینٛہہ رقم، مےٚ نہ حظ چھُ گرِ کانٛہہ سہارٕ، تِمو حظ دیُت مےٚ قرضے حسن کہِ یہِ چھُے ژےٚ فلٲنۍ رٮ۪تہٕ واپس کرُن، مگر زٲیِد نہٕ، سوٗد ہٮ۪تھ نہٕ۔ تیٚلہِ کرے یِمن رٕژ کٲم۔ دوستو، دۄنوَیو کوٚر غلط۔ کتھ چیٖزس چھُ ونان دۄنوَیو کوٚر ٹھیٖک؟ دونوں نے غلط کیا۔ شریعتس اللہ پاکن کوٚر انسان پٲدٕ، جسم دیُتنس، جسمس چھُ بچاونُک سبب اکھ، انسانس گژھِ رزق نفسس۔ مالدارس واتہِ، تٔمِس چھنہٕ پریشٲنی، غریٖبس کِتھ کٲٹھۍ واتہِ؟ اور قرآن پاکن کوٚر بیان، "وما من دابة الا علی اللہ"۔ دُنیاہس اندر یُس تہِ کانٛہہ انسان چھُ، جانور چھُ، روح تھاون وول، ییٚمِس اندر نفس چھُ، یِمو منٛز بالخصوص انسان، یِہنٛدِ رزقُک انتظام چھُ رۄبن ہیٚژمٕژ پانہٕ ذمہٕ دٲری۔ أکِس کوٚرُن رزقٕچ انبار عطا، بیٚیِس ترٛووُن غُربت پٮ۪ٹھٕ۔ رزق دِنہٕ وٲلِس ییٚمِس دیُتُن، سُہ ترٛووُن امتحانس منٛز، أمِس ما گژھٕ بہٕ مٔشِتھ۔ غریٖبس ترٛووُن یہِ امتحان کہِ صبر کرے کِنہٕ أمِس پنُن مرحلہٕ ییٚمِس۔ اور قرآن پاکن کوٚر بیان، "والذین هم عن الصلاة"، کیٛاہ چھُ آیت حافظ صٲب؟ الذین هم عن صلاتهم، ہاں، برونٛٹھ کُن۔ والذین فی اموالہم حق معلوم للسائل۔ یہِ چھےٚ قرآن پاکٕچ آیت، وٕچھ حظ حافظ صٲبن کٔر تصدیٖق۔ تو مسلہٕ گوٚو، مالدارن ہٕنٛدِس مالس اندر چھُ سائل سُنٛد تہٕ محروم سُنٛد حق۔ مالدارن ہٕنٛدِس مالس منٛز چھُ سٲیِل سُنٛد، حقدار سُنٛد حق۔ یِتھ کٲٹھۍ مالدارس اولاد چھُ، یہِ مَرِ، پراپرٹی گژھِ بچن منٛز تقسیٖم، یہِ گژھِ وٲرثن منٛز تقسیٖم۔ یِتھے کٲٹھۍ چھُ أمِس مالدار سٕنٛدِس مالس منٛز غریٖب سُنٛد حق۔ اور حضوٗرو فرموو، قیامتی دۄہ گژھن پانٛژھ سوال، تتھ منٛز آسہِ اکھ سوال یہِ، مال اوٚنُتھ کتہِ، خرٕچ کتہِ کوٚرُتھ؟ اور اتھ سۭتۍ چھِ علماء فقہا یہِ تہِ بیان کران شُرح حدیث، اگر أمۍ مالدارن غریٖب سُنٛد حق زکوٰۃ دبوو، عشر دبووُن، اور قیامتُک دۄہ یی یتھ شکلہِ اندر کہ یہ جنت میں نہیں جائے گا، یہِ گژھِ نہٕ جنتس منٛز۔ ییٚتہِ حظ چھُ مالدار دِوان بعضی جایَن زکوٰۃ۔ مےٚ کوٚر اَکہِ دۄہ پُلوامہِ پٮ۪ٹھ أکۍ نوجوانن فون، بڑٕ اوس ودان۔ مےٚ دوٚپُس، "ہے، ژٕ کیٛاہ چھُکھ ودان؟" دوٚپُن، "بہٕ حظ چھُس اولاد وول، مےٚ چھِ خاندارِنۍ، مےٚ چھُ کورِ اکھ زٕ، تِم حظ چھِ ییٚتہِ أکِس گرس گژھان موٚزوٗرۍ کرنہِ۔" مےٚ دوٚپُس، "اتھ کیٛاہ ودُن؟" مےٚ دوٚپُس، "پردُک چھُکھ نہ اہتمام گژھان؟" دَپان، "نہ حظ، تِہُنٛد چھُنہٕ مسلہٕ۔ تِم حظ چھِ توٚمُل ژھٹنہِ گژھان، تِم حظ چھِ گُہہ کڑان۔" مےٚ دوٚپُس، "ہے، ییٚلہِ تِم موٚزوٗرۍ کران چھِ، اتھ کیٛاہ، ژےٚ پزِ یہِ خۄش گژھُن، عزت تہِ چھُ بٔچِتھ تہٕ مال تہِ چھُ۔" دوٚپُن، "نہ حظ، تِم حظ چھِ گژھان، تِمن نہ حظ چھُ اُجرت تران۔" مےٚ دوٚپُس، "وجہ، ژٕ چھُکھا رضامندی سان تِم سوزان دوستانس منٛز؟" دوٚپُن، "نہ حظ، ظُلمن۔" وجہ؟ دوٚپُن، "یتھ گرس سُہ گژھ، یِم کورِ میانہِ گژھان چھِ، تِہِنٛدۍ مٲلۍ حظ چھُ مےٚ اکہِ پھِرِ زکاتٕکۍ رۄپیس 4000 دِتمٕتۍ۔ مےٚ نہ حظ چھُ شیٚیو ؤریو پٮ۪ٹھ سُے نکھٕ وٕنہِ وسان۔" افسوٗس أمِس مالدارس، افسوٗس أمِس مالدارس۔ ہاں، ژےٚ کوٚرتھ وۄنۍ یِہِنٛدِ کورِ ہُنٛد عزت تہِ پامال، ژےٚ چھُے وٕنہِ تہِ دعویٰ ژٕ چھُکھ مالدار۔ مالدار اوس قارون تہِ، میلیوس کیٛاہ؟ ہاں، چٲنۍ حیثیت تہِ چھُ سۄے قارون تہٕ فرعونہٕ سٕنٛز۔ مالدار سٕنٛدِس مالس منٛز چھُ غریٖب سُنٛد حق، یہِ حق چھُے ژےٚ کڑُن، گرٕ واتناوُن، فرض چھُے۔ اگر نہٕ کوٚڑُتھ، مُجرِم چھُکھ رۄبس برونٛٹھ کَنہِ، بالکل چھُکھ مُجرِم رۄبس برونٛٹھ کَنہِ۔ اَسہِ باسان اَسہِ کوٚر غریٖبن پٮ۪ٹھ احسان، احسان کوٚرُے أمۍ، أمۍ روٚٹُے ژےٚ۔ نتہٕ پیٚیہِ ہے ژےٚ عرشو فرشو ژھانٛڈُن، غریٖب کتہِ چھُ تٔمِس دِمہٕ ہاو بہٕ۔ اور پیغمبر صٲبو کوٚر بیان کہِ وقت واتہِ میٲنۍ اُمت گژھِ ییٖژاہ أمیٖر کہِ غریٖب روزی نہٕ کُنہِ۔ پتہٕ گژھِ ہا مالدار ژھانٛڈنہِ، ہو غریٖب کتہِ؟ مشرق پٮ۪ٹھ پیٚیَس مغرب سفر کرُن، مگر غریٖب میلٮ۪س نہٕ۔ حضوٗرو فرموو علیہ السلام، یہِ چھِ قیامتٕچ اکھ علامت۔ لہذا سُہ دۄہ یِنہٕ برونٛٹھ أمیٖرن پزِ پننہِ مالہٕ منٛز زکوٰۃ۔ تو بیت المال کمہِ موٗجوٗب چھُ آسان؟ بیت المالس سۭتۍ چھِ اَسہِ یِمے مٲلیات جوڑان، اتھ سۭتۍ چھُ زکوٰۃ یِوان، اتھ چھُ عشر یِوان، اتھ چھُ صدقہ فطر یِوان، ہاں، اتھ چھُ عام امداد نفل یِوان، یہِ چھُ اتھ خزانس منٛز جمع گژھان۔ سوال چھُ، تُہۍ کِتھ کٲٹھۍ کٔرِو یہِ پونٛسہٕ خرٕچ؟ تُہۍ کِتھ کٲٹھۍ چھِو یِم امداد خرٕچ کران؟ شریعتس اندر چھِ شعبے مالیات مختلف، مالِ غنیمت چھُ یِوان، مالِ فے چھُ یِوان، مالِ رکاز چھُ یِوان، مالِ معدن چھُ یِوان، خُمُس چھُ یِوان، خُمسِ غنائم چھُ یِوان، جانورن پٮ۪ٹھ چھُ زکوٰۃ، پراپرٹی پٮ۪ٹھ چھُ زکوٰۃ، عشر چھُ کھسان۔ پراپرٹی پٮ۪ٹھ زکوٰۃ، یتھ أسۍ اکھ لفظ چھِ ونان زکوٰۃ۔ زکوٰۃ کیٛاہ چیٖز چھُ؟ زکوٰۃ چھِ شریعتس اندر ونان اکھ نفر تُلہون مسلمان، أمِس یۄس پننہِ زندگی اندر ضروٗریاتِ زندگی، مسلہٕ سمجھزیو، تۄہہِ گژھِ مسلہٕ حل انشاءاللہ۔ اگر ییٚتہِ مسلہٕ اوس، برونٛٹھ کُن تہِ پکہِ مسلہٕ۔ اکھ شخص، یہِ چھُ مُسلمان، بالغ چھُ، أمِس چھُ ضروٗریاتِ زندگی خٲطرٕ مکان ضروٗرت، چھُنا؟ اَمہِ بغٲر ما روزِ؟ دُکانٕچ نہٕ کینٛہہ، أمِس چھِ گاڑِ ہٕنٛز ضروٗرت، أمِس چھُ شۄنٛگنہٕ خٲطرٕ بستر، کھٮ۪نہٕ خٲطرٕ بانہٕ، کھٮ۪نہٕ خٲطرٕ رِزق ضروٗرت۔ یِم چھِ تِم چیٖز، یِم چھِ أمِس ضروٗریاتِ زندگی، یہِ چھُ أمیٖرس تہِ ضروٗرت تہٕ غریٖبس تہِ۔ یوٚتامَتھ چھُ أمیٖر تہٕ غریٖب برابر، دھیان تھٲیزیو۔ اَمہِ پتہٕ اگر أمِس أمیٖرس، أمِس اِنسانس مزید پراپرٹی آیہِ، کۭژاہ؟ یہِ پراپرٹی اگر أمِس صرف سۄنُے ہوت آو، کیٛاہ آو؟ ضروٗریاتِ زندگی علاوٕ۔ اتھ چھُ وٕچھُن، اگر یہِ 87 گرام چھُ، 82 گرام، کوٗتاہ؟ 82 گرام۔ تیٚلہِ وَنہِ أمِس شریعت، اگر ژےٚ ضروٗریاتِ زندگی علاوٕ صرف سۄن آوٕے تہٕ 82 گرام، تتھ قۭمتھ کیٛاہ بنہِ؟ ژٕ بنیوکھ أمیٖر۔ ژٕ بنیوکھ شریعتس منٛز أمیٖر۔ دوٚیِم چیٖز، اگر نہٕ سۄن چھُ کینٛہہ، صرف چھِ ژےٚ چاندِ ہوت پراپرٹی، ضروٗریاتِ زندگی، اتھ چھُ 612.5 گرام چاندِ ہُنٛد نصاب۔ اگر ییٖژاہ پراپرٹی آیہِ، تیٚلہِ تہِ کیٛاہ بنیوکھ ژٕ؟ أمیٖر۔ اگر نہ سۄن نہ چاندِ، ژےٚ آوُے نقد پلس جِنس، اتھ چھُ وٕچھُن چاندِ ہُنٛد قۭمتُک اعتبار، 612.5 گرام چاندِ کیٛاہ چھُ مارکیٹس منٛز ریٹ گژھان۔ اگر ییٖژاہ آمدنی آیہِ، تیٚلہِ تہِ کیٛاہ بنیوکھ ژٕ؟ بیٚیہِ ترٛیٚیِم چیٖز، اگر ژٕ تجارت کران چھُکھ، یِم ژور چیٖز ییٚمہِ ساتہٕ اِنسانس، یا ترٛٲیِو تجارت، یِمو ترٛیٚیو چیٖزو منٛز یۄس تہِ شکل لبنہٕ یی، یہِ بنہِ أمیٖر۔ أمِس وَنہِ شریعت، ژٕ ہیٚککھ نہٕ زکوٰۃ رٔٹِتھ، ژٕ ہیٚککھ نہٕ عُشُر رٔٹِتھ، ژٕ ہیٚککھ نہٕ صدقہ فطر رٔٹِتھ۔ ییٚمِس اِنسانس ضروٗریاتِ زندگی علاوٕ ییٖژاہ پراپرٹی موٗجوٗد چھنہٕ، أمِس کم کم چھےٚ ضروٗرت علاوٕ، أمِس چھُ شریعت وَنان، ژٕ گوٚو غریٖب۔ کیٛاہ گوٚو؟ یہِ دَپان کٲشِر غریٖب گوٚو سُہ، ییٚمِس نہٕ نٔرٕے آسہِ۔ اَدٕ یہِ زَن اوس ہُپٲرۍ کرور پٲٹھۍ، یہِ زَن آسہِ امبانیَس مام، نٔر آسٮ۪س نہٕ کینٛہہ۔ تیٚلہِ چھا غریٖبی ہُنٛد معیار یِہوٚے؟ غریٖبی ہُنٛد معیار چھُنہٕ نٔر ژَٹٕنۍ تہٕ زنٛگ آسٕنۍ۔ ییٚتہِ ہاو تۄہہِ بہٕ خبر کۭتیٛاہ نرِ ژٔٹۍ، زنٛگہٕ ژٔٹۍ، یِم کرورٕکۍ مٲلِک چھِ۔ شریعتٕچ زبان چھِ کہِ أمیٖر گوٚو سُہ، ییٚمِس ضروٗرت علاوٕ ییٖژاہ پراپرٹی، غریٖب گوٚو سُہ، ییٚمِس ضروٗرت علاوٕ ییٖژاہ پراپرٹی چھَنہٕ۔ لہذا گٔے یَتھ، یہِ ہسا تُہنٛزِ بستی اندر زٕ دٔڑۍ، یِم گٔے أمیٖر تہٕ یِم گٔے۔ امہِ خٲطرٕ چھُ ذِمہٕ دارن، مسجدن ہٕنٛدٮ۪ن ذِمہٕ دارن، بستی ہٕنٛدِس اوقافس پٮ۪ٹھ فرض بنان، یِم کرن بستی چلت پھرت، یِم غریٖب تِہُنٛد لسٹ تھاون یِکُن، یِم أمیٖر تِہُنٛد لسٹ۔ وۄنۍ کیٛاہ چھُ کرُن؟ وۄنۍ ییٚلہِ تۄہہِ بیت المال چھُ بناوُن، تُہۍ گٔژھِو پتہٕ أمیٖرن، حضرت، سٲنۍ راے حض چھِ یہِ، اگر تُہۍ اَسہِ پٮ۪ٹھ اعتماد کٔرِو، یُس تۄہہِ ؤری پتہٕ زکوٰۃ کھسان چھُ، سُہ دِیِو تُہۍ اَسہِ، أسۍ کرو سُہ غریٖبن پٮ۪ٹھ خرٕچ، کیٛازِ اَسہِ چھُ لسٹ موٗجوٗد۔ نتہٕ اگر تُہۍ پانہٕ پانے یژھِو، تتھ تہِ چھنہٕ ممٲنیت۔ لہذا اگر بستی والٮ۪و اعتماد دیُت، اہن حض، یُس تۄہہِ انتظام کوٚرمُت چھُو، أسۍ حض بناوہو تۄہہِ پنٕنۍ وکیٖل، پنٕنۍ نُمٲیندٕ، پنٕنۍ نائب، تُہۍ کٔرِو سون یہِ زکوٰۃُک پونٛسہٕ مستحقیٖنن پٮ۪ٹھ خرٕچ۔ گٔے نا کٲم ٹھیٖک؟ اَمہِ پتہٕ ییٚمہِ ساتہٕ تۄہہِ وۄنۍ وصوٗل کوٚروٕ، تۄہہِ کوٚروٕ زکوٰۃ وصوٗل، یہِ زکوٰۃ کر چھُو تۄہہِ وصوٗل کرُن؟ مثلاً، آز چھُ رجبُک رٮ۪تھ، کٔتِم تٲریٖخ چھُ آز؟ آز چھُ 20، چھُنا؟ 20 چھُ حض کِنہٕ 22 چھُ؟ 20۔ 21 آسہِ حض تقریٖباً۔ ہاں؟ تقریٖباً گژھِ 21 آسُن، مےٚ چھُ تھوڑا پروگرام ذہنس منٛز۔ تو 21 رجب المرجب، اکھ شخص ضروٗریاتِ زندگی علاوٕ، أمِس آیہِ تیٖژاہ آمدنی یتھ منٛز یہِ أمیٖر بنان چھُ۔ اسلام چھُ أمِس دپان، ژےٚ پٮ۪ٹھ چھُ فرض، ژٕ لیکھکھ امہِ دۄہ اسلٲمی تٲریٖخ، لیکھکھ ژٕ ڈٲری پٮ۪ٹھ۔ یعنی کہِ ژٕ گوٚکھ، آز گوٚکھ ژٕ أمیٖرن منٛز شٲمِل۔ برابر بٕتھمہِ ؤری 1443 ہجری، رجب المرجبُک یِہوٚے 21ہِم تٲریٖخ۔ امہِ دۄہ وٕچھکھ ژےٚ کۭژاہ پراپرٹی چھے۔ ؤری گوٚو نا، برابر ؤری گوٚو، اسلٲمی ؤری، انگریزی ؤری نہٕ، اتھ چھِ 5-6 دۄہ، بلکہِ دۄہ دۄہ تہِ چھُ منٛزٕ اتھ ہیوٚر بۄن گژھان۔ اسلٲمی ؤری مدِ نظر تھٲیِتھ، یُتھُے بٕتھِم ؤری یی، امہِ دۄہ چھُے ژےٚ وٕچھُن گرس اندر کۭژاہ پراپرٹی۔ اگر ژےٚ یِژٕے چھے ضروٗرت علاوٕ یتھ منٛز ژٕ أمیٖر بنیوکھ، اسلام دپی ژےٚ اتھ چھُے ژےٚ 2.5% کڑُن، 1/40، کوٗتاہ سُہ بنہِ سُہ کٔڑِو۔ نتہٕ اگر امہِ علاوٕ چھُ، یوٗتاہ تہِ چھُے ژےٚ، سُہ کرورن منٛز بنہِ، لچھن منٛز بنہِ، تتھ منٛز چھے ژےٚ کٲم کرٕنۍ، یُس ژےٚ قرض چھُے کڑ سُہ نٮ۪بر۔ خاندانہِ ہُنٛد مۄہر چھُ کڑ سُہ۔ ہاں، یوٗتاہ ژےٚ ضروٗریاتِ زندگی علاوٕ قرضہٕ وغیرہ بیٚیہِ سُنٛد چھُ، امانت چھُ، باقٕے چھُ، سُہ کڑ ژٕ سورُے نٮ۪بر۔ اتہِ چھُ 10 لچھو منٛز 1 لچھ بچان، شریعت ونہِ ژےٚ چھُے لچھ تہِ کیٛاہ کڑُن؟ زکوٰۃ۔ مگر کڑُن چھُ اَمی دۄہ۔ کڑُن چھُے۔ اگر ژےٚ وۄنۍ تھوڑا پتھ برونٛٹھ کوٚرُتھ ہُہ چیٖز، یہِ چیٖز، ایسا ویسا، ییٚتہِ کٲشِر کران، تِم کڑان ماہِ رمضانس منٛز۔ کیٛاہ حض یہِ؟ دپان ماہِ رمضانس منٛز چھُ أکِس نفلس اکہِ فرضُک ثواب، أکِس فرضس چھُ 70 فرضن ہُنٛد۔ یہِ کڑِ سُہ یُس ماہِ رمضانس اندر أمیٖر بنہِ۔ یُس 6 رٮ۪تھ برونٛٹھ بنیو، سُہ کیٛاہ کڑِ ماہِ رمضانس اندر؟ تٔمِس چھُ برابر ؤری گٔژھِتھ کڑُن، چاہے تٔمِس پتہٕ رمضان یا بدل رٮ۪تھ یی۔ ہاں، وۄنۍ دٔپِو تُہۍ، اسہِ حض چھُ رۄپیس 60,000 کھسان زکوٰۃ، یہِ زکوٰۃ کٔڑِو تُہۍ۔ پتہٕ ہیٚکِو تُہۍ اَمہِ منٛز خرٕچ کینٛہہ ماہِ رمضانس منٛز تہِ۔ مگر کڑُن چھُو تۄہہِ کر؟ ییٚلہِ تۄہہِ ہُہے ؤری گژھِ۔ یہِ چاہے پتہٕ رمضان یی یا 12 رٮ۪تو منٛز کانٛہہ رٮ۪تھ تہِ۔ تو أہے ؤنۍ تو بٔستی ہٕنٛدۍ یِم ذِمہٕ دار، یِمو تُل یہِ، یِمو واتنوو یہِ بیت المالس۔ یِمن پٮ۪ٹھ چھِ ذِمہٕ دٲری۔ یہِ گژھِ یہِ پونٛسہٕ، زکاتُک پونٛسہٕ ؤریَس اندر اندر خرٕچ گژھُن۔ کیٛاہ گژھِ گژھُن؟ حضرت صدیق اکبر رضی اللہ تعالیٰ یُتھُے امیر المؤمنین بنے، خلیفۃ المسلمین، یُس تہِ تِمن زکاتُک پونٛسہٕ اوس یِوان، مالِ غنیمت، تِم ٲسۍ نہٕ سُہ صُبحن پٮ۪ٹھ ترٛاونٕے۔ یہاں تک کہ ییٚلہِ تِمن انتقال گوٚو، بیت المال منٛز درٛاو اَکُے درہم، یعنی کہ کٲشِر پٲٹھۍ 1 رۄپے درٛاے، اور کچھ نہیں بچا تھا۔ سۄ تہِ ٲس راتھٕے وٲژمٕژ۔ ییٚتہِ کیٛاہ چھُ سانہِ کٔشیٖرِ اندر بیت المال ہُنٛد نظام؟ آز آو نہٕ زکات دِنہٕ وٲلۍ، دیُت تۄہہِ زکات، ہے، یہِ کٔرۍزیو میانہِ طرفہٕ۔ ژٕ چھُکھ أمِس وکیٖل، ژٕ چھُکھ نہٕ مٲلِک أمِس۔ یہِ زکات گژھِ أمِس مٲلکہٕ سُنٛد تیٚلہِ ادا، ییٚلہِ ژٕ غریٖبس دِکھ یہِ۔ اور دیُن کر چھُ یہِ وقتس اندر اندر۔ اگر وقتہٕ پتہٕ دیُتُتھ اور ہُہ مٲلِک موٗد، أمِس چھُ تتہِ زکاتُک جزا رٹُن، یہِ چھُ تمہِ ساتہٕ زکات نہ دِنہٕ وول، أمِس لگہِ تیٚلہِ سزا۔ لہذا یُس تۄہہِ بستی، یُس کائناتس تُہۍ مدد کٔرِو، اتھ منٛز چھُنہٕ لُکن مدتھٕے یوت، اتھ منٛز چھُ تُہنٛدِس ایٖمانس امتحان۔ ییٚتہِ کیٛاہ گژھان؟ أزیُک زکات یِوان بٕتھمٮ۪ن 15 ؤرین پٮ۪ٹھ تقسیٖم کرنہٕ۔ دوستو، زکات دِنہٕ والٮ۪ن ہُنٛد زکات گوٚو نہٕ ادا۔ صدقے فطر آو پتہٕ۔ صدقے فطر چھُ شریعت ونان عیٖد یِنہٕ برونٛٹھ برونٛٹھٕے۔ صدقے فطر چھُ آز آمُت دِنہٕ، یہِ چھُ بٕتھمہِ ؤریہِ تام گژھان تقسیٖم، گژھان تقسیٖم۔ یہِ صدقے فطر چھُنہٕ ادا گژھان وۄنۍ، یہِ بنیو عام صدقہٕ، اتھ میلہِ نہٕ صدقے فطرُک ثواب۔ عُشُر چھُ زٔمیٖنس یۄس پیداوار چھِ، شریعت چھُ تۄہہِ ونان زٔمیٖن چھُ دۄیو قٕسمو، اکھ گٔے عُشری، بیٛاکھ گٔے خراجی۔ عُشری زٔمیٖن گٔے سۄ یۄس مُسلمانن ہٕنٛدِس قبضس منٛز چھُ۔ یورے حضرت عبدالرحمن بلبل علیہ رحمہ ریچن سنگھن چھُ تِہنٛدِس اتھس منٛز رضامندی سان اسلام قبول کوٚرمُت۔ لہذا یۄس یِمن غٲر مسلمن ہٕنٛز زٔمیٖن ٲس، یہِ بنے وۄنۍ کیٛاہ؟ یہِ بنے عُشری زٔمیٖن۔ اتھ زٔمیٖنس یۄس تہِ پیداوار نیرِ، یۄس وۄپداونہٕ یِیہِ، یۄس وۄپداونہٕ، اکھ گوٚو بلا اختیار کھوٚت یپٲرۍ زٔمیٖنس کُلۍ، اتھ پٮ۪ٹھ چھُنہٕ۔ بیٛاکھ گوٚو یُس وۄپداونہٕ یِیہِ، یہِ یوٗتاہ تہِ نیرِ، اتھ چھُ برابر عُشُر کڑُن۔ دانہِ نیرِ، تتھ چھُ عُشُر۔ بٕتھمہِ کالہِ ٲسۍ علماء دپان گاسس نیرِ نہٕ، لیکن شُپین کیو تُل طوفانٕے، تِم چھِ 4 رٮ۪تھ برونٛٹھٕے کران گریستٮ۪ن فون، ہے، اسہِ چھُ کیٛاہ ضروٗرت؟ گاسہٕ۔ گریٖسۍ چھِ أزۍ آسان تتھ ریٹ تھٲومٕژ کٔرِتھ، لہذا وٕنکیٚس چھُ گاسہٕ وۄپداونہٕ یِوان مارکیٹ خٲطرٕ، لہذا اتھ تہِ کھسہِ وٕنکیٚس کیٛاہ؟ اتھ تہِ چھُ عُشُر۔ 10 گیجن کیٛاہ کڑٕنۍ؟ اکھ گیڈ۔ 10 بۄہرٮ۪ن نہٕ کینٛہہ، 10 کِلوَن 1 کِلوٗ، 10 کِلوَن۔ لیکن یہِ چھُ سۄ زٔمیٖن، یتھ زٔمیٖنس آب آسہِ گژھان کۄلن ہُنٛد، آسمانُک آب، اتھ پیٚیہِ نہٕ تۄہہِ بڑٕ محنت کرٕنۍ، نکھٕ نکھٕ سارُن، ٹریکٹر ذٔریعہٕ سارُن، موٹر لاگُن، یُس آسمٲنی آبس پٮ۪ٹھ، قۄدرتی آبس پٮ۪ٹھ سٲراب گژھان۔ لیکن سُہ زٔمیٖن، یتھ زٔمیٖنس پٮ۪ٹھ تۄہہِ ٹریکٹر آسہِ لاگُن، موٹر پٮ۪وان لاگُن، تتھ آسہِ تۄہہِ یہِ ہسا نکھٕ نکھٕ پٮ۪وان سارُن یا کیہرِ منٛز پٮ۪وان کڑُن، اتھ چھُ کوٗتاہ کڑُن؟ 1/20، اگر تیُتھ زٔمیٖن آسہِ۔ یعنی کہ 20 کِلوَن 1 کِلوٗ۔ نہ، بُہٕرۍ نہٕ۔ یہِ بُہٕرۍ کٔڑِو تُہۍ ذہنہٕ منٛز نٮ۪بر۔ أکِس بۄہرِ منٛز ہیٚکہِ، ٹایم گوٚوا؟ ہاں۔ مسلہٕ آوا تۄہہِ سمجھ؟ ٲخری چیٖز صدقے فطرس متعلق۔ لہذا یِم تُہۍ یِم وسٲیِل أنِو، مالیات أنِو، ییٖتِس کالس نہٕ یِم مستحقس تام واتن، تیٖتِس کالس گژھِو تُہُنٛد مال گژھِ نہٕ یہِ ہسا ادا ہوٚتہِ۔ لہذا اگر تۄہہِ علاقس اندر بیت المالُک انتظام چھُ، بہتریٖن، پٔکِو برونٛٹھ کُن، غریٖبن کٔرِو مدد۔ لیکن غریٖبن مدد کران گژھٮ۪کھ نہٕ ژٕ پگاہ قیامتُک دۄہ بے مددگار آسُن۔ اتھ منٛز چھُ لٲزم تہٕ ضروٗری تِتھے کٲٹھۍ، یِتھ کٲٹھۍ گٲڑۍ چلاونہٕ خٲطرٕ وۄستہٕ سٕنٛز ضروٗرت چھِ، تِتھے کٲٹھۍ چھُ یِمن اسلٲمی اموٗرن اندر تۄہہِ اسلامس پرٛژھُن، اسلام کِتھ کٲٹھۍ دپہِ أسۍ پکُن، ہم ویسے چلیں گے۔ ییٚتھٮ۪ن لُکھ دپن یِتھ کٲٹھۍ، شریعت دپہِ یِتھ کٲٹھۍ، تتھٮ۪ن کیٛاہ چھُ رٹُن؟ شریعت۔ لُکن ہٕنٛز ضروٗرت چھَنہٕ مدِ نظر تھاوٕنۍ، تتھ منٛز گژھِ پروردگار تہِ رٲضۍ اور تتھ منٛز گژھِ امت مسلمہ تہِ رٲضۍ۔ اللہ پاک کٔرِنو تۄہہِ تہِ دستگیٖری عطا، اللہ پاک کٔرِن مےٚ تہِ دستگیٖری عطا۔ ییٚتہِ چھِ بستی اندر پٔتمہِ پھِرِ اُستادِ سۭتۍ انتقال گوٚمُت، یِہِنٛدِ خٲطرٕ تہِ کرو دعا۔ بیٚیہِ ٲسۍ مےٚ یِم سٲتھی تہِ ونان، بیٚیِس سٲتھِس چھُ تکلیٖف، یِمو یہِ مسجد پاکس امداد کوٚر۔ یہِ دود، یہِ تکلیٖف چھُ بہرحال، یہِ چھُ ہر کٲنٛسہِ۔ آز چھُ أکِس، پگاہ چھُ بیٚیہِ کٲنٛسہِ۔ اَسہِ پَزِ پننٮ۪ن علاقن اندر اَکہِ گرِکۍ پٲٹھۍ روزُن۔ اگر أکِس تکلیٖف، اَسہِ گژھِ سُہ پانہٕ تہِ محسوٗس۔ بڑٕ دردِ سان اللہ پاکس کرو زارٕ پار، اللہ پاک کٔرِن تِمن تہِ دستگیٖری۔ وٕنکیٚسٕے کروا دعا کِنہٕ نٮ۪ماز پٔرِتھ؟ ہاں؟ کیٛازِ وۄنۍ چھُ، آز چھُ شاید ٹایم تہِ زیادٕ گوٚمُت، تہٕ لہذا۔